أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم المصطفى محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم، سيما الحاضرين. ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. چونکہ یِم ایام چھِ مخصوص ولادت و شہادت، اوٗٹھِم ییٚمہِ رٮ۪تُن چھُ ولادت باسعادت امام حسن عسکری علیہ الصلوۃ والسلام، تہٕ دٔہِم ییٚمہِ رٮ۪تُک چھُ وفات دختر حضرت امام موسیٰ کاظم فاطمہ معصومہ سلام اللہ علیہما۔ وۄنۍ چونکہ یِم زٕ گۄرٕ حساب گوٚو، تَمہِ حساب چھُ اَڑٮ۪ن آز دٔہِم وفات حضرت معصومہ سلام اللہ علیہا، تہٕ بیٛاکھ یِمو یہِ 30 ترٛٲوِتھ، حالانکہ دۄشوٕنی آو 30، چونکہ گۄڈٕنِکِس ییٚمہِ برٛونٛہِکِس رٮ۪تَس منٛز گوٚو اَڑٮ۪ن 29 تہٕ اَڑٮ۪ن 30۔ تَمہِ حساب چھُ پگاہ وفات حضرت فاطمہ معصومہ۔ یِمن ؤرین کوٚر عرض کہِ شیٚن چھِ کینٛہہ معیار، یعنی یِم محب اہل بیت چھِ، یِم اَتھ خاندانَس سۭتۍ وابستہٕ چھِ، کینٛہہ ملاک معیار چھِ واریاہ تھٔدۍ، تہٕ کینٛہہ ملاک معیار چھِ یِم أسۍ تہِ ہٮ۪کو نِبٲیِتھ۔ تَتھ منٛز چھُ اَکھ یہِ کہِ تۄہہِ چھِ پننہِ زندگی بناوٕنۍ مطابق با خوشی تہٕ غم اہل بیت اطہار۔ یہِ چھُ تَتھ منٛز اَکھ تاکید۔ یعنی سانٮ۪ن دوستدارن ہٕنٛز نِشٲنی چھِ کہِ ییٚلہِ أسۍ غمگیٖن آسو، تِم تہِ چھِ آسان غمگیٖن، ییٚلہِ أسۍ خۄشحال آسو، تِم تہِ چھِ آسان خۄشحال۔ قۄدرتی کتھا چھِ، ییٚلہِ أمِس عظیٖم شخصیت ہُنٛد وفات آسہِ تہٕ اہل بیت آسن غمگیٖن۔ خۄدا کٔرِن اَسہِ سارنٕے 14 معصوٗمن ہٕنٛز زیارت نصیٖب۔ یہِ چھِ اکھ مُہِم جاے۔ حالانکہ امام زادو منٛز چھِ واریاہ عظیٖم شخصیت چھِ۔ أمۍ چھُ سُہ اکھ مقام حٲصِل کوٚرمُت کہِ یِمن ہٕنٛزِ زیارتن ہٕنٛز سُفٲرِش کرن پانہٕ معصوٗم۔ امام، اگر نہٕ اشتباہ گژھن، شاید امام جواد، امام جوادٕے چھُ تاکید کران کہِ پننٮ۪ن شیعن، تُہۍ گٔژھِو زیارتس قبرِ فاطمہ معصومس۔ أمِس سٕنٛز زیارت چھِ بعضی رٮ۪وایتو مُطٲبِق برابر با زیارت فاطمہ زہرا سلام اللہ علیہا۔ اَتنَس چھِ یِوان سٲری، شہرِ قُمس منٛز چھِ دفن۔ اکھ رِوایت چھِ حض امام صادق علیہ الصلوۃ والسلام، تِم چھِ فرماوان، "ان لنا حرما وهو بلدة قم"۔ اسہِ خٲطرٕ چھُ اکھ حرم، اہل بیتن خٲطرٕ چھُ اکھ حرم، سُہ چھُ شہرِ قُمس منٛز۔ "وستدفن فیہا امرأة من اولادی"، جلدی گژھِ تتھ منٛز اکھ دفن، میانیو اولادو منٛز اکھ مستورات، "تسمی فاطمہ"، تٔمِس آسہِ ناو فاطمہ۔ "فمن زارہا وجبت لہ الجنہ"، ییٚمۍ کٲنٛسہِ تٔمۍ سٕنٛز زیارت کٔر، تٔمِس پٮ۪ٹھ چھُ وٲجِب گژھان جنت۔ صلوات تہِ ٲسِو پران۔ امہِ حرمٕچ قدر و قۭمت اگر أسۍ ونو، کانٛہہ زانہِ، تِم چھِ تِم علماء، تِم چھِ تِم طلاب علم، یِم قومس منٛز تحصیل علم کران چھِ۔ ممکن چھُ زٲیِر یِن، ژۄن پانٛژن دۄہن روزن، وۄتھن، نیرن، مگر یِم ؤری وادن اتھ شہرس منٛز روزان چھِ، غربتس منٛز روزان چھِ، پننہِ عیالہٕ دوٗر روزان چھِ، پننہِ شہرٕ دوٗر روزان چھِ، تِہنٛدِ خٲطرٕ چھُ اکھ یہِ سۄ جاے کہِ ییٚتنَس تِمن سُہ دِلُک سکوٗن میلان چھُ۔ ییٖژاہ سختی تِمن یی، تِمن چھِ ٲخری جاے ییٚتنَس تِم پننِس دِلس سکوٗن دِن، سُہ گوٚو حرم اطہر حضرت معصومہ سلام اللہ علیہا۔ تہٕ واریاہو علماؤ، برجست علماء، یِم بٔڑۍ بٔڑۍ علماء چھِ، تِم چھِ نقل کران کہِ اسہِ اگر کانٛہہ مُشکل یِوان اوس علمس منٛز، معیشتس منٛز، کُنہِ تہِ طریٖقہٕ اتہِ ییٚلہِ أسۍ اتھ شہرس منٛز پران ٲسۍ، اسہِ اگر کانٛہہ تہِ مُشکل یِوان اوس، أسۍ ٲسۍ فوراً گژھان حرم حضرت معصومہ، پتہٕ ٲسۍ پنٕنۍ عرضی ترٛاوان تتہِ کہِ اے دختر حضرت امام موسیٰ کاظم، یا مثلاً اے خواہر حضرت رضا سلام اللہ علیہا، اسہِ چھُ یہِ مُشکل، علمس منٛز چھُ مُشکل، فکرِ چھُنہٕ تران یا سمجھ چھُنہٕ یِوان، یا یِم مُشکلات چھِ، سوالات چھِ، شُبہات چھِ، تِمن اوس تتہِ جواب میلان۔ خود آیت اللہ العظمیٰ امام سید روح اللہ الخمینی رضوان اللہ تعالیٰ علیہ، تِمو اوس اکھ پنُن طریٖقہٕ بنوومُت، اکھ وقت گُزاران ٲسۍ تِم بالکل اتھ حرمس سۭتۍ، خۄداے سٕنٛز عبادت کران، توسل کران۔ تہٕ خاستگاہ یۄس امہِ انقلابٕچ چھِ، سۄ تہِ چھِ جوارِ حضرت معصومہ سلام اللہ علیہا۔ تہٕ حضرت معصومہ چھِ اکھ پانہٕ اکھ شخصیت کہِ ییٚمِس مُتعلق یِوان چھُ وننہٕ کہِ اکھ قٲفلہ آو خدمت امام موسیٰ کاظم علیہ السلام پنٕنۍ سوال ہٮ۪تھ، پنٕنۍ مُشکلات ہٮ۪تھ۔ تِمو کوٚر سوال امامس، امامن فرموو کہِ یِمن سوالن ہُنٛد جواب دی میٲنۍ کوٗر فاطمہ معصومہ۔ وۄنۍ یتھ امام صادق علیہ الصلوۃ والسلام فرمایہِ، سون حرم، اہل بیتن ہُنٛد حرم، یا بیٛاکھ روایت چھِ، اکھ جنتُک دروازٕ چھُ قُمس منٛز، تہٕ سُہ چھُ أتی۔ حقیٖقتاً یِم گژھان، خۄدا کٔرِنو نصیٖب مےٚ سان، یِم تُہۍ ژِہۍ اتھ حرمس منٛز گُزٲرِو، یُس تُہۍ وقت اتھ حرمس منٛز گُزٲرِو، چاہے تُہۍ زیارت کٔرِو، چاہے تُہۍ دعایہِ کُمیل پٔرِو، کُس تہِ، سُہ روزِ تُہنٛزِ زندگی ہُنٛد اکھ یادگار چیٖز۔ اتہِ چھُ اکھ پٔزۍ پٲٹھۍ اکھ سُہ معنوی اکھ ماحولا اکھ، ییٚتنَس انسان یژھان چھُ، بہٕ بیٚہمہٕ دۄہس راتس۔ ساداتن چھِ ونان، تُہۍ گٔژھِو، تۄہہِ چھو تتہِ پۄہ۔ غٲر سادات چھِ بڑٕ تتنس آہوزٲری کران۔ تہٕ یِم تہِ اوٚتنس وٲتۍ، حتیٰ کہِ بعضی بٮ۪مار یِم اسہِ تتہِ وٕچھ، یِم مستقیماً گٔے مشہد حضرت رضا علیہ الصلوۃ والسلام سٕنٛدِس حرمس منٛز، تِم خوابس منٛز آکھ یا الہام آکھ، معمولاً خوابس منٛز آے، دوٚپکھ، نہ، یہِ أمۍ سُنٛد علاج چھُنہٕ ییٚتہِ کینٛہہ، أمۍ سُنٛد علاج چھُ قُمس منٛز در حرم حضرت معصومہ۔ لہذا أمِس چھِ واریاہ درجات۔ أسۍ ییٚلہِ زیارت پران چھِ، أسۍ چھِ ونان کہِ ژٕ چھکھ، ژٕ بن سٲنۍ شفیع خۄدایس برونٛٹھ کنہِ کہِ اسہِ ترٛایہِ جنتس منٛز۔ کیازِ؟ خۄدایس نزدیٖک چھُے ژےٚ اکھ مقام، ژےٚ چھُے اکھ مقام اکھ حٲصِل کوٚرمُت، تمہِ مقامہٕ کہِ توسط چھِ أسۍ ژےٚ برونٛٹھ کُن یِوان تہٕ اسہِ کر شفاعت تاکہِ خۄداوندِ مُتعال ترٛایہِ اسہِ جنتس منٛز تہٕ امہِ نارِ جہنم نِش کرِ آزاد۔ خۄدا کٔرِن أمۍ سٕے حضرت معصومہ سلام اللہ علیہا سٕنٛدِ برکتہٕ سانٮ۪ن گۄنہن گُزران۔ اسہِ کٔرِن محشوٗر و محشوٗر با محمد و آل محمد۔ کُنہِ جایہِ کانٛہہ مرکز بنُن، کُنہِ جایہِ کانٛہہ سُہ چیٖزا ییٚتنَس أسۍ الہام رَٹو، ییٚتہِ پٮ۪ٹھ أسۍ شروٗع کرو، سُہ چھُ أکِس قومس خٲطرٕ اکھ واریاہ اکھ مُہِم چیٖز آسان۔ چاہے ایرانس منٛز حضرت امام رضا علیہ الصلوۃ والسلام سُنٛد حرم ٲسِن، چاہے حضرت معصومہ سُنٛد حرم ٲسِن، چاہے بیٛاکھ اکھ حرم، یتھ حرم ثالث چھِ تتہِ ونان، شاہ چراغ سُنٛد، کُنہِ تہِ جایہِ اکھ مرکز قٲیِم گژھُن تہٕ اتھ مرکزس سۭتۍ اکھ معنوی رشتہٕ آسُن۔ کینٛہہ مرکز چھِ گژھان، یِمن سۭتۍ اَسہِ مٲدی رشتہٕ چھُ۔ مُمکِن چھُ سُہ مٲدیات گژھِ نہٕ اَسہِ پوٗرٕ، أسۍ گژھو نہٕ تور دُبارٕ کینٛہہ۔ اما سُہ مرکز ییٚتنَس اَسہِ معنوی رشتہٕ گژھان چھُ، تِم مرکز چھِ آسان برکت۔ پرٛٮ۪تھ ساتہٕ چھِ تِم برکت دِوان۔ تہٕ تَمیُک فیض چھُ پرٛٮ۪تھ أکِس تٔمِس فردس، یِم تتھ علاقس منٛز آسن یا یِم دوٗر دراز علاقو منٛز یِن۔ مثلاً ییٚلہِ أسۍ کربلا گٔے، پتہٕ ٲسۍ أسۍ یِتھَے کٔنۍ بِہِتھ پانہٕ ؤنۍ کران سوال کہِ اگر وۄنۍ کانٛہہ روو، لبون کتہِ؟ پتہٕ ووٚن أکۍ عزیٖزن اصٕل، دوٚپُن، اکھ چیٖز چھُ، یِمن جاین حرم چھُ، تتہِ رایہِ نہٕ انسان کِہیٖنۍ۔ اکھ کتھ ؤنۍ تٔمۍ بڑٕ عامیانہٕ انداز، مگر کتھ ٲس واریاہ اصٕل۔ دوٚپس، کیازِ؟ دوٚپنکھ، ییٚتہِ چھُ مرکز اکھ، أسۍ اگر خبر کوٚت تہِ گژھو، اَسہِ کوٚت چھُ واتُن؟ مُمکِن چھُ شاید مےٚ لگہِ نہٕ پتہ مےٚ کتہِ نَس چھُ ڈیرٕ، مےٚ لگہِ نہٕ پتہ میون قٲفلہٕ کتہِ نَس چھُ، تِم گلی، تِم کوچہِ آسن نہٕ مےٚ یاد، مگر مےٚ چھُ اکھ مرکز اکھ۔ بہٕ اگر خبر کوٗتاہ تہِ راوٕ، بہٕ واتہٕ واپس مرکزس پٮ۪ٹھ۔ مےٚ اگر کٲنٛسہِ تہِ پیٚیہِ وَنُن، مےٚ چھُنہٕ تٔمِس کِہیٖنۍ دوٚپمُت۔ اگر بہٕ قُمس منٛز رووُس، دَپس بہٕ گژھٕ حضرت معصومہ سُنٛد، مےٚ نہِ سُہ اوٚتنَس، اَتہِ پٮ۪ٹھ یی مےٚ وَتھ۔ مشہدس منٛز گوس اورٕ یورٕ، بہٕ واتہٕ حضرت رضا علیہ السلام۔ کربلاہس منٛز گژھٕ، یَتھ تہِ جایہِ گژھٕ، تَتہِ چھُ اکھ مرکز، ییٚتنَس مےٚ یہِ مرکز واپس اَنان۔ یہِ چھِ اَتھ مٲدی اہمیت، یہِ چھِ معنوی اہمیت۔ یُس بِچور اَمہِ معنویات نِش دوٗر گوٚمُت آسہِ، تٔمِس ییٚلہِ خۄدا اکھ لطف کران چھُ، پتہٕ چھُس یِمن مرکزن پٮ۪ٹھ واتان، سُہ چھُ یِوان پھیٖرِتھ واپس۔ کیٛازِ تَتہِ ہیٚکہِ نہٕ اِنسان کِہیٖنۍ کٔرِتھ، تَتہِ چھُ یا قرآن پران، یا دُعا پران، یا مناجات پران، نٮ۪مازٕ پران، توسل کران خۄدایَس نِش، پننہِ طریٖقہٕ خۄدایَس منٛگان۔ یِم مرکز چھِ واریاہ مُہِم، یِہٕنٛز اہمیت چھِ سانہِ زندگی منٛز واریاہ۔ یہِ مرکز کٔمۍ بنٲے؟ اسلامن۔ اگر نہٕ حضرت معصومہ سلام اللہ علیہا أکِس اسلام کِس دٲیرس منٛز آسہِ ہا، شاید اَسہِ تہٕ أمِس آسہِ ہا نہٕ رشتہٕ کٕہٕنۍ۔ اگر نہٕ أسۍ اسلام کِس اتھ دٲیرس منٛز آسہٕ ہا، حضرت معصومہ تہٕ اَسہِ اوس نہٕ کانٛہہ رشتہٕ کِہیٖنۍ۔ یہِ اسلام چھُ اَسہِ یِمن مرکزن سۭتۍ رلاوان۔ مثلاً چھِ کٔشیٖرِ منٛز معنوی مراکز چھِ اَسہِ، خانقاہ چھِ اَسہِ، آستان چھِ اَسہِ۔ مٲدی لحاظ ہٮ۪کو نہٕ أسۍ کِہیٖنۍ کٔرِتھ۔ أسۍ گژھو وٕنہِ کُنہِ خانقاہَس منٛز، اَتہِ دِن نہٕ اَسہِ رۄپیہِ 1000، رۄپیہِ لَچھ کِہیٖنۍ۔ مُمکِن چھُ اَسے چھُ نظرِ نیاز ترٛاوُن اَتہِ۔ مگر اَکھ مرکز چھُ، یَتھ مرکزَس منٛز اِنسان واریاہ کینٛہہ ہیٚچھِتھ ہیٚکہِ۔ یِم دۄہ چھِ لگان، یِم عُرس چھِ لگان، لُکھ چھِ سَمان أکِس جایہِ، پَتہٕ چھُ تَتہِ کانٛہہ خطیٖب یِوان، کانٛہہ عٲلِم یِوان، سُہ چھُ پننہِ طریٖقہٕ تبلیغ کران، یا ییٚمِس بِچارس روومُت کینٛہہ آسہِ، یُس ژھانٛڈان آسہِ، سُہ چھُ یِمن مرکزن پٮ۪ٹھ نیران، اَتہِ چھُ سُہ رٲبطہٕ کران خۄداوندِ مُتعالس نِش۔ أمِس خۄدایس سۭتۍ ییٚلہِ یہِ رٲبطہٕ أمِس چھُ، أمِس چھُ گژھان سورُے صحیح۔ وۄنۍ چھِ بعضی دَپان، نہ، یِم مرکز گژھن نہٕ آسٕنۍ کینٛہہ، یِم ہسا چھِ شرکٕچ جاے۔ خوب، تِمن چھِ پنٕنۍ اکھ نظر، اما سینٹر، اکھ مرکز گژھِ ضروٗری آسُن۔ سانہِ زندگی منٛز کُس مرکز چھُ؟ تعلیٖماتِ اسلام، قرآن و سیرت رسول اکرم صلی اللہ علیہ وآلہ وسلم و ائمہ اطہار۔ اگر أسۍ اتھ منٛز کامیاب گژھو کہِ أسۍ بناوو مرکز پنُن یہِ، ییٚتہِ پٮ۪ٹھ أسۍ سورُے رٹو، سٲنۍ زندگی بنہِ تِتھے کٔنۍ یِتھ کٔنۍ اسلام اسہِ ونان چھُ۔ أسۍ چھِ ژھٮ۪نہٕ گژھان پرٛٮ۪تھ لحاظہٕ تیٚلہِ، ییٚلہِ أسۍ مرکز نِش ژھٮ۪نہٕ گژھان چھِ۔ چوٗنٛکہِ ییٚتنَس وَسہِ، ییٚتنَس آگُر آسہِ، یوٗت أسۍ تَمہِ نِش دوٗر گژھو، یوٗت أسۍ تَمہِ نِش ژھٮ۪نہٕ گژھو، تَمہِ کیو فیوضاتو نِش روزو أسۍ محروٗم۔ یہِ چھِ بالکل کٲشِر پٲٹھۍ اکھ عامیانہٕ کَتھ۔ وۄنۍ چھِ بعضی یِمن مرکزن پٮ۪ٹھ، یِمن حرمن پٮ۪ٹھ، یِمن جاین گژھان، تعیٖن حد کہِ أسۍ کرو تبرُک اَتہِ۔ أسۍ گژھو اتھ ذٔریعس لاگو اتھٕ یا کینٛہہ عبادت کینٛژھا کرو، تہٕ پتہٕ دِمو أسۍ پانس نسبت، أسۍ ہسا چھِ اتھ پٮ۪ٹھ۔ مُمکِن چھُ تِم چھِ تِم ثواب وواب کماوان، تتھ چھُنہٕ شک کینٛہہ۔ یُس اکھ زیارت کرِ 14 معصوٗمن، خوب، تٔمِس چھُ اکھ پنُن اکھ مقام اکھ۔ اما واریاہ زٲیِر تہٕ واریاہ یِم مرکزن سۭتۍ منسلک چھِ، تِم چھِ ظٲہری اکھ فٲیدٕ تُلان۔ ظٲہری۔ زٲیِر گوٚو زیارتس، أمِس پیوٚو ناو زوار۔ ییٚلہِ تہِ أمِس ناو وۄنۍ لیکھو، أمِس کھسہِ اکھ ناو ہُریمان۔ أمِس یی پرٛٮ۪تھ کُنہِ جایہِ وننہٕ، یہِ چھُ زوار۔ ییٚلہِ اکھ نفر خانہ کعبہٕ گوٚو موسمِ حجس منٛز، أمِس کھسہِ اکھ ٹایٹل اکھ، أمِس ونن، یہِ ہسا گوٚو وۄنۍ حوج۔ یہِ چیٖز لوٚب أمۍ۔ اکھ زیارت کٔرٕن ظٲہری، اکھ طواف کوٚرُن ظٲہری، بیٚیہِ روٚٹُن پانس اکھ ٹایٹل اکھ کہِ یہِ ہسا چھُ اور گوٚمُت۔ یہِ چھُ اکھ پرٛٮ۪تھ أکِس میلان یُس تور گژھِ۔ اما امہِ علاوٕ آیا حقیٖقی معنان منٛز چھا یہِ مرکز چانہِ زندگی ہُنٛد کہِ خانہ کعبس أنٛدۍ أنٛدۍ پھیرکھ ژٕ ہمیشہٕ؟ ژٕ کرکھ ہمیشہٕ پنُن پان متصل بأئمہ اطہار، یِتھ کٔنۍ ژٕ تتنس تتھ جالہِ سۭتۍ اوسُکھ، یِتسٕے کالس ژٕ حرمس منٛز بیوٗٹھُکھ، ژٕ اوسُکھ نہٕ یژھان مےٚ تہٕ اتھ قبرِ اطہرس گٔژھ جُدٲیی گژھٕنۍ۔ یوٗتاہ تہِ ژےٚ کوٗشِش کٔرٕتھ، پرٛٮ۪تھ اکھ زٲیِر چھُ کوٗشِش کران، یوٗت بہٕ نزدیٖک بیٚہمہٕ، تیوٗت چھُ مےٚ سکوٗن میلان۔ حتیٰ کہِ خۄدا کٔرِن درجات عٲلی آغہٕ صٲبس، ییٚلہِ بہٕ شاید گۄڈٕنِکِس، ییٚلہِ بہٕ تِمو نیوٗس اور ایران، پتہٕ ٲسۍ أسۍ مشہد درٛاے أسۍ، نٮ۪ماز وٮ۪ماز پٔر دُپہرٕچ، وۄنۍ درٛاے، وۄنۍ دوٚپ کینٛہہ کھٮ۪مو، آرام کرو، پتہٕ یِمو بیٚیہِ، کیٛازِ تِم ٲسۍ دۄہس منٛز ترٛیٚیہِ ژورِ لٹہِ گژھان حرم۔ تِم ٲسۍ دَپان، بیٚیہِ چھَنہٕ ییٚتہِ کٕہٕنۍ کٲم، ییٚتہِ چھُ بس زیارت کرُن۔ پتہٕ درٛاے أسۍ اتھ تَمے ؤری، چوٗنٛکہِ لباس اوسُکھ لٲگِتھ، اتھ حرمس صحنس منٛز چھِ پکان، أتھۍ منٛز آیہِ اکھ مستوٗرات اکھ۔ سۄ مستوٗرات ٲس پٲکِستانٕچ۔ تٔمۍ کوٚر أمِس عبایہِ لوٚمٕژ۔ وۄنۍ پھیوٗرُس یہِ کوٚت، دوٚپنَس، کیٛاہ دٔلیٖل؟ أمۍ کوٚرُس فارسی، تٔمۍ ووٚن، نہ، بہٕ چھَس نہٕ ایرٲنۍ کینٛہہ، بہٕ چھَس پٲکِستٲنۍ۔ وۄنۍ ووٚننَس، کیٛاہ دٔلیٖل؟ دوٚپنَس، آغا، مےٚ اوس سوال اکھ۔ تہٕ بہٕ اوسُس درٛامُت برونٛٹھ کُن، پتہٕ ووٚن مےٚ آغہٕ صٲبُن، بہٕ آس نزدیٖک تہٕ تِمو ووٚن، یِتھ کٔنۍ چھِ دٔلیٖل۔ سوال کیٛاہ اوس کہِ بہٕ ژایَس زیارت کرنہِ حرمِ امام رضاہس، اتہِ چھُ رش واریاہ، مےٚ ہیوٚک نہٕ ضریحس مس کٔرِتھ، مےٚ وَن میٲنۍ زیارت چھا قبوٗل کِنہٕ نہ؟ یہِ چھُ سون، أسۍ چھِ یژھان یوٗت یژھو تیوٗت گژھو أسۍ نزدیٖک۔ آغہٕ صٲبن فرمووُس، نہ، ژےٚ چھے زیارت، ژٕ اگر ییٚتنَس تہِ زیارت کرکھ، چٲنۍ زیارت آیہِ۔ وۄنۍ وٕچھ کُنہِ ساتہٕ ییٚلہِ نہٕ رش آسہِ جان، اگر تبرُک ہٮ۪ککھ کٔرِتھ، صحیح چھُ۔ یعنی تٔمِس باسیو پننہِ جایہِ کہِ مےٚ کٔر زیارت دوٗر امہِ ضریح نِش۔ یوٗت دوٗرٮ۪ر گوٚو، تیوٗت چھُ اِنسانَس باسان کہِ یِم چیٖز واتَن نہٕ مےٚ نِش وۄنۍ۔ یوٗت نزدیٖک تَتہِ چھُ اَکھ أکِس پَلَو ژَٹان یِمَن حرمَن منٛز۔ أسۍ گٔژھۍ اَکھ اربعیٖنَس منٛز یِم گٔمٕتۍ آسَن، تِمَن آسہِ پَتہ کہِ اِنسانَس چھُ شاہ تام بنٛد گژھان تَتہِ۔ مگر پرٛٮ۪تھ اکھ چھُ کوٗشِش کران یہِ اَتھٕ گوٚژھ لَگُن اَتھ۔ ذہنَس منٛز کیٛاہ چھُ؟ چوٗنٛکہِ أسۍ چھِ مٲدی اِنسان، أسۍ چھِ ذہن تہِ مٲدی، اَسہِ چھِ فِکر تہِ مٲدی۔ أسۍ چھِ وَنان یَتھ چیٖزَس سۭتۍ یوٗت أسۍ نزدیٖک واتو، تیٚلہِ تَرِ اَسہِ اَمیُک۔ در حالانکہ تِمن چھنہٕ فٲصلٕچ کانٛہہ مجبوٗری۔ اِنسان اگر ییٚتنَس بِہِتھ تہِ سُہ مقام حٲصِل کرِ، سُہ ہیٚکہِ ییٚتنَس تہِ زیارت کٔرِتھ۔ شاید تٔمِس اِنسان سٕنٛدِ کھۄتہٕ بہتر یُس ضریحس سۭتۍ بِہِتھ آسہِ تہٕ بے معرفت آسہِ۔ وۄنۍ چھُ اَسہِ یہِ پننہِ جایہِ تھوٚومُت کہِ نہ، یہِ تہِ چھُ اکھ جان چیٖز، یوٗتاہ اِنسان ہیٚکہِ نزدیٖک گٔژھِتھ، تیوٗت ہیٚکہِ۔ یِتھَے کٔنۍ چھُ أسۍ اِسلام۔ یوٗتاہ أسۍ اِسلامَس ظٲہری یِم چیٖز چھِ کران، اَسہِ چھُ ٹایٹل ناو پٮ۪وان، یِم چھِ مُسلمان، اَسہِ چھِ مُسلمانَن ہٕنٛدِس مقبرَس منٛز دفن کران، اَسہِ چھِ مٲلِس ماجہِ ہٕنٛز وراثت میلان، سون خوٗن چھُ محترم، سون خوٗن ہیٚکہِ نہٕ ہٲرِتھ کینٛہہ۔ اگر کانٛہہ مُسلمان کُنہِ جایہِ موٗدمُت آسہِ، تمامَن چھُ یہِ وٲجِب، یہِ چھُ تُلُن، یہِ چھُ قبرِ ساوُن۔ یِم سٲری احکام چھِ اَسہِ پٮ۪ٹھ جٲری گژھان، یِم أکِس لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم پرن وٲلِس گژھان چھِ۔ اما اگر أسۍ اتھ مرکزس نزدیٖک گٔے، یہِ مرکز یۄس اہمیت تھاوان چھُ، أسۍ چھا سۄ اہمیت پانس منٛز انان کِنہٕ نہ؟ أمِس مرکزس یۄس خصوٗصیت چھِ، سۄ چھا سانہِ زندگی منٛز یِوان کِنہٕ نہ؟ یہِ چھُ اکھ مُہِم سوال۔ لا الہ الا اللہ ییٚمۍ پوٚر، سُہ بنیو مُسلمان۔ یُس مُسلمان مٲلِس زاو، ماجہِ زاو، سُہ چھُ مُسلمان۔ یُس مُسلمان گرس منٛز زاو، سُہ چھُ مُسلمان۔ سُہ پرِ پگاہ 15 وٕہٕرۍ، 4 وٕہٕرۍ، 5 وٕہٕرۍ لا الہ الا اللہ۔ تٔمِس وَنہِ نہٕ کٕہٕنۍ، "ژےٚ پوٚرُتھ تہٕ ژٕ چھُکھ نہٕ مُسلمان۔" سُہ چھُ مُسلمانٕے۔ اما مُسلمان زندگی چھا گُزاران أسۍ کِنہٕ نہ؟ مُہِم چھُ اصلی یِم چیٖز۔ یۄس میٲنۍ کوٗشِش چھِ، سۄ چھِ یہِ کہِ یوٗتاہ مےٚ سمجھمُت چھُ، تیوٗتاہ وَنو بہٕ تۄہہِ۔ کہِ اکھ مرحلہٕ چھُ لا الہ الا اللہس پٮ۪ٹھ زبٲنۍ سۭتۍ اقرار کرُن، بیٛاکھ مرحلہٕ چھُ لا الہ الا اللہ دِلس منٛز اقرار کرُن۔ بیٛاکھ مرحلہٕ چھُ لا الہ الا اللہ اعضاء تہٕ جوارحو سۭتۍ اقرار کرُن۔ یعنی سٲنۍ تمام یِم اعضاء چھِ، یِم سٲری گژھن مؤمن آسٕنۍ بلا الہ الا اللہ۔ خدا کیٛاہ چھُ؟ مرکز۔ أتھۍ أنٛدۍ أنٛدۍ چھِ أسۍ سٲری۔ تَمِچ مثال چھِ خانہ کعبہ۔ خدایَن دوٚپ، یَتھ پوٗرٕ زٔمیٖنہِ منٛز چھُ میون اکھ مرکز خانہ کعبہ۔ تُہۍ یَپٲرۍ ٲسۍتو بسان، تُہۍ یَپٲرۍ ٲسۍتو، تُہۍ کَتھ تہِ ٲسۍتو، تۄہہِ کوکُن چھُ بُتھ کَرُن؟ خانہ کعبہ۔ تُہۍ ڈٔلِو، تُہٕنٛز عبادت ختم۔ مرکز چھُ سون خداے۔ اَسہِ گژھِ سورُے گژھُن خداے سٕنٛدِ ذٔریعہٕ۔ سورُے یہِ أسۍ کرو، سُہ گژھِ گژھُن خداے۔ سُے چھُ توحیٖد۔ وۄنۍ اگر أسۍ زندگی کرو، اَمیُک مرکز کُس چھُ؟ خدا۔ اگر أسۍ عبادت کرو، یہِ تہِ گژھِ کٔمۍ سٕنٛدِ خٲطرٕ یا کٔمۍ سٕنٛدِس وننس پٮ۪ٹھ؟ خدایس۔ اگر أسۍ پرو، یہِ تہِ گژھِ آسُن تٔتھۍ ڈایریکشن منٛز۔ اگر أسۍ تجارت کرو، یہِ کینٛہہ سٲنۍ زندگی چھِ، یہِ گژھِ آسٕنۍ مطابق با فرمان خدا۔ ییٚمِس یہِ توٚگ، تٔمِس ونو أسۍ، یہِ ہسا چھُ حقیٖقی مسلمان۔ حقیٖقی مسلمان۔ اوترٕ ٲس سید حسن نصر اللہ رضوان اللہ تعالیٰ علیہ سٕنٛز برسی۔ تِمو چھُ فرمومُت اکھ قول، اکھ فرمو تِمو، ییٚلہِ شاید آیت اللہ مصباح یزدی رحمۃ اللہ علیہ، رضوان اللہ تعالیٰ علیہ، یِم تیٚلہِ فوت گٔے، انتقال کوٚر تِمو، پتہٕ ٲسۍ تِم تٔتھۍ پٮ۪ٹھ بولان۔ چوٗنٛکہِ آیت اللہ مصباح یزدی ٲسۍ فلسفی، تِم ٲسۍ توحیٖدس پٮ۪ٹھ کٲم کران، کلامس پٮ۪ٹھ کٲم کران۔ پتہٕ اوس تِمن گفتگو اکھ کہِ ولایت کیٛاہ گٔے؟ ولایت کتھ چھِ ونان؟ اکھ چھُ پرٛٮ۪تھ أکِس چھِ پنٕنۍ پنٕنۍ اکھ دلیٖل ولایتس، پنٕنۍ پنٕنۍ تعریٖف، پنُن پنُن طریٖقہٕ، بہٕ کِتھ کٔنۍ سمجھاوٕ بیٛاکھ ولایت کیٛاہ گٔے۔ اکھ ولایت چھِ ولایت عام، مثلاً محبت کرُن ولیس سۭتۍ، یہِ چھُ اکھ۔ سید حسن نصر اللہ چھُ تٔمِس فرماوان، نہ، سون ولایت چھِ اکھ بدل اکھ ولایت۔ سۄ کیٛاہ ولایت چھِ؟ أسۍ چھِنہٕ یُتُے یوت کینٛہہ کہِ یہِ ولی وَنہِ تہِ کرو، ییٚمہِ نِش ولی وَنہِ رُکُن، تَمہِ نِش رُکو۔ نہ، یہِ چھِ اَتھ حدس تام، أسۍ چھِ اَمہِ نِش تھوٚد۔ اَمہِ نِش تھوٚد کیٛاہ چھُو تُہۍ؟ اَمہِ نِش بالاتر کیٛاہ چھُو تُہۍ؟ أسۍ ییٚلہِ کانٛہہ کٲم کرو، یژھو کرٕنۍ، أسۍ چھِ سونٛچان کہِ یہِ کٲم کرنہٕ سۭتۍ گژھِ سون ولی خۄشحال۔ أسۍ چھِ سۄ کٲم انجام دِوان۔ کُنہِ کامہِ کرنہٕ سۭتۍ چھُ اَسہِ باسان سون ولی یُس چھُ، یہِ گژھِ اَمہِ سۭتۍ ناراض، أسۍ چھِ سۄ کٲم ترٛاوان۔ آیت اللہ مصباح یزدی ووٚن، دوٚپنَس، یہِ چھِ ولایت حقیٖقی۔ اکھ گوٚو مےٚ وَنہِ ولی، یہِ ہسا چھُے حلال، یہِ چھُے حرام۔ یہِ گوٚو اکھ۔ أمۍ ووٚن یِم چیٖز۔ اگر نہٕ تَتھ منٛز کینٛہہ چیٖز آسہِ، بہٕ دَپہٕ ہے، ییٚلہِ مےٚ سُہ وَنہِ، تیٚلہِ گژھِ یہِ مےٚ پٮ۪ٹھ حرام۔ أسۍ چھِ سٲری یِتھی۔ اگر أسۍ وٕنہِ کینٛہہ چیٖز وَنو، ہے، فلٲنۍ چیٖز ہسا چھُ حرام، ہے، تۄہہِ کَتہِ بوٗزوٕ؟ تۄہہِ وٕچھوٕ رِسالَس منٛز، تۄہہِ بوٗزوٕ، مثلاً، مُجتہد یا ولی امرٕ سٕنٛدِ ذٔریعہٕ؟ نہ۔ لہذا ییٚمہِ دۄہ أسۍ بوزو، نہ۔ بیٛاکھ چھُ یُس ولی سُنٛد مِزاج سمجھان چھُ، سُہ چھُ تیوٗت آسان ووتمُت تھوٚد کہِ سُہ چھُ مِزاج سمجھان کہِ نہ، کُنہِ جایہِ چھُنہٕ لیکھِتھ کینٛہہ۔ ؤلین چھُنہٕ کُنہِ جایہِ تقریٖر کوٚرمُت اَتھ مُتعلِق، کُنہِ جایہِ چھُ، مگر مےٚ چھِ پتہ میٲنِس ؤلی سُنٛد مِزاج کیٛاہ چھُ، مےٚ چھِ پتہ تٔمۍ سٕنٛز سۄ نظریہ کیٛاہ چھِ، تٔمۍ سٕنٛز سۄ آیڈیالجی کیٛاہ چھِ، بہٕ چھُس تٔتھۍ مُطٲبِق۔ مےٚ چھُ باسان یہِ آسہِ نہٕ تٔمِس پسنٛد کینٛہہ، بہٕ کرٕ نہٕ یہِ کینٛہہ۔ مےٚ چھُ باسان یہِ آسہِ تٔمِس پسنٛد، بہٕ کرٕ۔ فرموہس، یہِ چھِ ولایت حقیقی۔ یعنی اسلام حقیقی کیٛاہ چھُ؟ یہِ أسۍ چھِ وۄنۍ ہُتھ پٮ۪ٹھ، اَسہِ چھَنہٕ پتہ خۄدایَس کیٛاہ چھِ پتہ، اَسہِ چھَنہٕ پتہ رسول خۄدا کَمہِ سۭتۍ گژھِ خۄش، کَمہِ سۭتۍ گژھِ، مگر حدِ اقل یہِ تِمو فرمو زٕ چیٖز، یا کوٚرُکھ امر یا کوٚرُکھ نہی۔ یہِ وۄنۍ اَسہِ نِش چھُ، أسۍ چھِنہٕ تہِ تہِ قبوٗل کران کِہیٖنۍ۔ پتہٕ چھِ أسۍ وَنان پانَس مُسلمان۔ یہِ گوٚو عام۔ أسۍ ٲسۍ بحث کران ییٚتہِ، گفتگو ٲسۍ کران اَتھ پٮ۪ٹھ کہِ اکھ جُزٕ چھُ اِنسان سٕنٛز زندگی ہُنٛد، اکھ ضروٗرت چھِ اِنسان سٕنٛز زندگی ہٕنٛز کہِ أمِس چھُ کٲم کرٕنۍ تہٕ کماوُن تہٕ کھیوٚن۔ خب، یِمن کینٛژن جمعن کوٚرُم عرض کہِ اَسہِ نِش چھُ بالکل، چہِ از لحاظ قرآن، چہِ از لحاظ سیرت رسول اکرم صلی اللہ علیہ وآلہ وسلم یا فرمائشات ائمہ اطہار، اَسہِ نِش چھُ اصوٗل آمٕتۍ وننہٕ کہِ تُہنٛز زندگی کیٛاہ گژھِ آسُن۔ اکھ اصوٗل چھُ یہِ کہِ تُہۍ کۭژاہ عبادت کٔرِو، تُہۍ کۭژاہ، یعنی عبادت یۄس أسۍ کران چھِ، اگر نہٕ تُہۍ تلاش تہٕ کوٗشِش کٔرِو، تُہۍ چھِو نہٕ قٲبلِ قبوٗل، یہِ چھُ بالکل مسلم۔ تہٕ یہِ زندگی، یُس یہِ یتھ زندگی ہٕنٛز ضروٗرت تۄہہِ، معاشی زندگی ہٕنٛز ضروٗرت یۄس چھو، امہِ خٲطرٕ چھو تۄہہِ تلاش کرٕنۍ۔ تُہۍ ہیٚکِو نہٕ بِہِتھ، واللہ رازق، خۄداے چھُ رزق دِنہٕ وول۔ خوب، ییٚلہِ خۄدایَن یہِ روٗزی پننِس ذِمہٕ رٔٹ پنٕنۍ، مےٚ کیٛازِ چھِ وۄنۍ کٲم کرٕنۍ؟ مےٚ اگر نہٕ شامن میوٗلُس، بہٕ ہٮ۪کس گِلہٕ کٔرِتھ کہِ خۄدایا، ژٕ اگر دِنہٕ وول چھُکھ، مےٚ کیٛازِ دیُتُتھ؟ اما خۄدایَن چھُ ووٚنمُت، اکھ روٗزی چھِ عام روٗزی، سۄ دِمو بہٕ۔ تۄہہِ چھُو شاہ کھالُن، امہِ بغٲر ہیٚکِو نہٕ تُہۍ زِندٕ روٗزِتھ۔ یہِ ہوا تھاوٕ بہٕ سارنٕے خٲطرٕ، یُتھ أکِس جانورس خٲطرٕ چھُ، تہِ چھُ تۄہہِ انسانس خٲطرٕ۔ اگر تۄہہِ زِندٕ روزُن چھُ، مُمکِن تُہۍ ہیٚکِو گاسہٕ کھٮ۪تھ تہِ زِندٕ روٗزِتھ، مُمکِن چھُ اکھ پھل کھٮ۪تھ تہِ ہیٚکِو تُہۍ زِندٕ روٗزِتھ۔ ییٖژن دِمو بہٕ تۄہہِ، مگر اکھ عزت مند تہٕ آبروٗ مند زندگی کرنہٕ خٲطرٕ چھو تۄہہِ تلاش کرٕنۍ۔ تمہِ تلاش تہٕ کوٗشِشہِ ہٕنٛدۍ اصوٗل کیٛاہ چھِ، تِم تہِ چھِ اسہِ برونٛٹھ کنہِ۔ تہٕ فرماوان چھِ، یُس یِمن اصوٗلن پٮ۪ٹھ پکہِ، سُہ ہیٚکہِ اکھ کامیاب زندگی گُزٲرِتھ۔ یعنی تٔمۍ سُنٛد کارٕبار تہِ ہیٚکہِ عبادت بٔنِتھ، تٔمۍ سٕنٛز کارٕبار تہِ ہیٚکہِ حجٕکۍ ثواب کمٲیِتھ۔ سُہ اگر موٚزوٗر چھُ، کانٛہہ تہِ چیٖز کران چھُ، تٔمِس دی خۄدا تِم تمام اجر یِم أکِس مسجد منٛز بیٚہنہٕ وٲلِس دِوان چھُ۔ یعنی کُلن تٔمۍ سٕنٛز زندگی چھِ بنان عبادت۔ وما خلقت الجن والانس الا لیعبدون۔ یہِ چھُ بالکل عبادت بنان۔ یہِ چھُ 24 گٲنٛٹن آسان عبادت کران۔ اکھ رٮ۪وایت چھِ، اکھ موٚزوٗر، اکھ محنت کش، اکھ کماون وول، اکھ کارٕبٲرۍ ییٚلہِ دۄہس کار کٔرِتھ راتس شۄنٛگہِ، تٔمۍ سُنٛد شۄنٛگُن چھُ بہتر تٔمِس بیکارس نِش یُس راتس نٮ۪ماز پران آسہِ۔ یہِ چھُ شۄنٛگِتھ تہِ عبادت کران، یہِ چھُ کٲم کران، عبادت کران۔ آ، اکھ جہت، یہِ تھٲیزیو یاد، مرکز، مرکزس نٮ۪بر اگر درٛاو، کار بٲطل۔ تُہۍ یۄس تہِ کٲم کٔرِو، کمہِ خٲطرٕ؟ چوٗنٛکہِ خۄداے چھُ ونان کٲم کرٕنۍ۔ قربتاً، خۄدا تھاوِ تتھ حسابس، یِم ہسا چھِ عبادت کران۔ خۄداے چھُنہٕ یژھان سٲنۍ جہت گٔژھ بدلٕنۍ۔ سُہ چھُ دپان، یہِ گٔژھ سٲرٕے مےٚ کُن آسٕنۍ۔ اسہِ چھُ کینٛہہ رٮ۪وایتہٕ از پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، از امیر المؤمنین علیہ الصلوۃ والسلام، یتھ منٛز تشویق چھُ آمُت کرنہٕ کہِ پننہِ اتھٕ کمٲیِو۔ حالانکہ اکھ وقت چھُ کہِ أسۍ نیرو، کانٛہہ سۄ کٲم کرو یۄس سانیو اتھو یی۔ ہو، بیٛاکھ مطلب ہٮ۪کو أسۍ کٔرِتھ کہِ ییٚلہِ تُہۍ کانٛہہ کٲم کٔرِو، تُہۍ گٔژھِو پنُن پان تتھ منٛز انوالو کرٕنۍ۔ اگر تُہۍ تجارت کٔرِو، تُہۍ مہٕ ترٛٲیِو باقیَس پٮ۪ٹھ کینٛہہ، پانہٕ گٔژھِو، پانہٕ کٔرِو تجارت۔ تتھ منٛز چھُ اکھ رٮ۪وایت چھِ از رسول اللہ صلی اللہ علیہ وآلہ، کانٛہہ تہِ چھُنہٕ کانٛہہ بہتریٖن غذا کھٮ۪وان مگر سُہ نفر یُس پانہٕ کماوان چھُ۔ اگر اتھ لفظی معنی کڑو، أسۍ ونو اتھٕ موٚزوٗرۍ۔ مگر اتھٕ موٚزوٗرۍ یُس سون اصطلاح ونان چھُ، سُہ چھُ اکھ بدل۔ یعنی تتہِ نس نیرن تِم نفر نٮ۪بر یِم کُرسی پٮ۪ٹھ بِہِتھ أکِس دفترس منٛز کٲم کران چھِ، یا یِمن اکھ بوٚڑ کانٛہہ بزنس چلان چھُ، تِمن چھُ پنُن آفس، تِم چھِ تتہِ پٮ۪ٹھ سۄ کارٕبار چلاوان۔ یتھ مٲنۍتو، أسۍ ہٮ۪کو یتھ ؤنِتھ سُہ کہِ یُس پانہٕ کٲم کران، نہ یِم کہِ بیٚیہِ سٕنٛدِس پٮ۪ٹھ کماوان چھُ۔ بہتریٖن غذا چھُنہٕ سُہ کھٮ۪وان مگر سُہ یُس پانہٕ کمایہِ۔ تہٕ حضرت داوٗد پیغمبر سلام اللہ علیہ، سُہ اوس غذا کھٮ۪وان پننہِ اتھٕ زیٖنِتھ۔ چوٗنٛکہِ تٔمۍ سُنٛد چھُ تۄہہِ پتہ، تِم ٲسۍ، پرٛٮ۪تھ کانٛہہ پیغمبر اوس کار کران، کٲم کران۔ حضرت داوٗد اوس زِرہ بناوان، سُہ اوس تَمہِ سۭتۍ پنٕنۍ روزی روٹی کماوان۔ رسول اللہ صلی اللہ علیہ وسلم فرمان، "خیر الکسب کسب ید العامل اذا نصح"، بہتریٖن درآمد، بہتریٖن کسب چھُ سُہ یُس انسان پانہٕ کرِ، پانہٕ یُس کرِ، منٛز پانہٕ کٲم کرِ، تہٕ بیٚیہِ آسہِ کٲم کرنس منٛز پٔزۍ زور۔ یہِ چھُ اکھ بوٚڑ اکھ مسلہٕ وٕنکیٚس۔ آز چھِ اگر کانٛہہ کار کٲم کرن وول گرٕ اوٚن، تٔمِس چھِ ژور نفر روزان نظرِ، یہِ کریا سۄ کٲم برابر کِنہٕ نہ۔ چوٗنٛکہِ بروسہٕ چھُنہٕ کِہیٖنۍ۔ یہِ چھا، مثلاً، مےٚ اوٚن کانٛہہ کٲرۍ گر، أمِس چھُ اکھ کسب اکھ، أمِس دیُت مےٚ اکھ کٲم، دوٚپمَس، "یہِ کر۔" یہِ اوٚن مےٚ اَمہِ موٗجوٗب، چوٗنٛکہِ یہِ چھُ یَتھ کسبَس منٛز مٲہِر۔ خب، بعضی جایَن کیٛاہ چھُ یِوان وٕچھنہٕ، ییٚلہِ پَتہٕ بیٛاکھ اَمے قصبُک نفر تور چھِن اَنان، سُہ چھُ دَپان، ہے، ییٚمۍ چھُ یہِ کٲم کٔرمٕژ غلط۔ یعنی سُہ چھُنہٕ پنٛنِس کامہِ منٛز پٔزۍ زور کینٛہہ۔ ییٚلہِ کہِ رسول اکرم صلی اللہ علیہ وآلہ وسلم چھُ فرماوان، پنٛنِس کامہِ منٛز روٗزِو پٔزۍ زور۔ وَلہٕ چھُو تُہۍ کٲنٛسہِ تہِ کٲم کٔرِو، کۄس تہِ کٲم تۄہہِ آسہِ، تُہۍ کٔرِو، مگر پزرٕ سان۔ اگر پزرٕ سان أسۍ کٲم کرہو، بِہٲرۍ انوکھ أسۍ نہٕ یور کِہیٖنۍ۔ گۄڈٕنِچی شکایت یۄس سٲنۍ چھِ اَسہِ پننٮ۪ن باین ہٕنٛز، سۄ چھِ یہِ کہِ یِم حظ چھِ کامہِ ژوٗر۔ یِم چھِ مےٚ نِش نِوان صُبحٲے موٚزوٗرۍ 9 پٮ۪ٹھٕ شامن 5 تام۔ مگر ییٚلہِ بہٕ گٲنٛٹن حساب کران چھُس، یِم نہ حظ چھِنہٕ ییٖتۍ گٲنٛٹہٕ سمان کِہیٖنۍ۔ یہِ چھُ أتھۍ منٛز نیران تموک چیٚنہِ، أتھۍ منٛز بیٚہوان کتھٕ کرنہِ، أتھۍ منٛز کیٛاہ تام، نٮ۪مازِ تہٕ بتس سۭتۍ 1 گٲنٛٹہٕ، صُبحٲے چھُ یِوان 9:30، 9:45۔ تہٕ یہِ نہ حظ چھُنہٕ، لذا چھُ مےٚ بہتر بہٕ اَنن سُہ نفر یُس پننہِ کامہِ منٛز پوٚز زور آسہِ۔ معموٗلی چیٖز کوٚر، گٔژھِو تُہۍ پرٛژھِو تُہۍ سارنٕے، دٔپِو، ہے، چھان چھُو گری، کیٛازِ چھُ نیٚبرِم؟ دٔسِل چھُو گری، کیٛازِ چھُ نیٚبرِم؟ پلستر اگر کرُن چھُ، یہِ کیٛازِ چھُ بیٚیِس ٹھیکہٕ دیُن؟ ییٚتیُک کیٛازِ کرِ نہٕ؟ موٚزوٗرۍ اگر چھُ، تُہۍ کیٛازِ چھُو بیٚیِس دپان؟ مثلاً، اَسہِ چھُ بوٚڑ اکھ چیٖزا وٕنکیٚس، أسۍ چھِ ترٛاوان مکانن سلیب۔ کٔژَن جایَن وٕچھِو تۄہہِ ییٚتنَس کٲشِرۍ آسَن ترٛاوان سلیب؟ ٹھیکہٕ در چھُ کٲشُر، نفر کم چھِ نیٚبرِم۔ کیٛازِ؟ بہٕ سوال چھُنہ، کیٛازِ؟ اکھ مُشترک جواب چھُ سانہِ، کٲشُر نہ حظ چھُنہٕ کٲم کران۔ کٲم کرُن نہٕ کہِ سُہ چھُ یِوان کٲم کرنہِ۔ أسۍ وَنو نہٕ کہِ أسۍ وَنو کٲنٛسہِ، "ہے، وۄتھ سا موٚزوٗرۍ کر۔" وۄنۍ مےٚ ٲسۍ اوترٕ کینٛہہ عزیٖز آمٕتۍ، دوٚپُکھ، "أسۍ حظ چھِ أکِس جایہِ کٲم کران، تِمن چھُ دُکان، اورٕ چھُ یِوان ٹرٛکہِ منٛز سامان، یہِ سامان چھُ والُن، اَمہِ خٲطرٕ چھُ موٚزوٗر ضوٚرَتھ۔" دوٚپُن، "تَتہِ حظ آسان اَسہِ کینٛہہ لٔڑکہٕ بِہِتھ پٹرِ پٮ۪ٹھ، تِمن چھِ أسۍ زارٕ پار کران، تَلہ وٲلِو یہِ، رۄپیہِ 2000-4 زیٖنِو۔" تِم چھِ اَسہِ وٕچھان، یِم کِتھ کٔنۍ والان، مگر پانہٕ چھِنہٕ پٹرِ پٮ۪ٹھ تھوٚد وۄتھان۔ اکھ گوٚو یہِ کہِ کٲم کرنس چھُنہٕ تیار، نہ، سۄ کتھ چھنہٕ کینٛہہ۔ مُمکِن چھُ یہِ تہِ آسان، مُمکِن چھُ بعضی چیٖز چھِ یہِ تہِ کہِ یہِ وٕچھنہٕ آو، أسۍ حظ چھِکھ انان کٲشِرۍ موٚزوٗر، أسۍ چھِکھ انان کٲشِرۍ کٲرۍ گر، مگر یِم چھِنہٕ انصاف کران کینٛہہ۔ یہِ چھِ معموٗلی کتھ۔ أکِس جایہِ آسہِ گوٚمُت، دۄن جاین آسہِ گوٚمُت، ترٛٮ۪ن جاین آسہِ گوٚمُت، 10 جاین آسہِ گوٚمُت، سارنٕے جاین آسہِ نہٕ گوٚمُت، مگر امیُک اثر کیٛاہ پیوٚو؟ امیُک اثر پیوٚو کہِ یہِ قوم تُلُکھ تھووُکھ یوکُن، اتہِ اوٚنُکھ بیٛاکھ قوم یُس کامہِ لوگُکھ۔ امیُک ساروی کھۄتہٕ بوٚڑ اثر کیٛاہ پیوٚو؟ اقتصٲدی لحاظ گوٚو یہِ قوم ختم۔ وۄنۍ اگر کٲنٛسہِ کسب تہِ چھُ، تٔمِس چھُنہٕ تگان کِہیٖنۍ۔ چھا کِنہٕ نہٕ؟ بہٕ گوس پٔتمہِ لٹہِ نٮ۪بر، یتھ امام بارس چھِ مےٚ دروازٕ لاگُن۔ بہٕ آس پھیوٗرمُت ترٛٮ۪ن ژۄن سٹیٹن۔ ترٛٮ۪ن ژۄن سٹیٹن آس بہٕ پھیوٗرمُت۔ وٕچھِم اورٕ یورٕ۔ پتہٕ ییٚمِس سۭتۍ مےٚ مشورٕ کرُن اوس، تٔمۍ تہِ ووٚن مےٚ، "گژھ پھیر۔" ییٚلہِ بہٕ تھٔکِتھ ژھٕنِتھ تٔمِس نِش ووتُس، دوٚپُن، "اکھ کتھ ونے، ژٕ گژھ یپٲرۍ، ژٕ وٕچھ خبر کیٛاہ، یتھ چھِ واریاہ مُشکلات۔ یہِ چھُ الگ علاقہٕ، ییٚتہِ چھُ موسم الگ، ییٚتہِ چھُ طریٖقہٕ الگ، ییٚتہِ چھِ دروازٕ بناونُک کار الگ۔ وۄنۍ اگر ژٕ یِم بناوکھ تہٕ یِم چھِ ژےٚ تُلٕنۍ، یِم چھِ ژےٚ کٔشیٖرِ۔ یِہِنٛدِ روزنُک انتظام، یِمن لگی تۭر ژٔر۔" أمۍ گٔنٛزرٲونٲے مےٚ 110 مُشکِل۔ پتہٕ دوٚپُن، ساروی کھۄتہٕ یہِ کہِ یِم ہٮ۪نَے ژےٚ پونٛسہٕ۔ تِم چھِ ژےٚ دِنۍ، پونٛسہٕ چھِ ژےٚ خرچاوٕنۍ، مگر یہِ پونٛسہٕ کوٚت گژھِ؟ یہِ گژھِ بیٚیِس جایہِ۔ مےٚ وَن راے حل کیٛاہ چھُ؟ دوٚپُن، راے حل چھُ یہِ کہِ یَتھ ڈاوُن ٹاوُن تام گژھ، یِم ختم بنٛد بناوان چھِ، اَتہِ چھُو تۄہہِ اَصٕل آرٹِسٹ، یِم اَنُکھ پانٛژھ شےٚ جمع کٔرِتھ۔ دوٚپُکھ، مےٚ چھُ بناوُن دروازٕ، تِم بناوَن پانَے۔ پتہٕ ؤنِن اَتھ کۭتیٛاہ فٲیدٕ چھِ، میٹیٖریل کُس لگہِ ییٚتہِ کُے، سُہ چھُ ییٚتہِ ہوہَس وَیوُن، ییٚتہِ کِس موسمَس چھُ وَیوُن۔ یُس ژےٚ کٲرۍ گر چھِ، تٔمِس چھِ پتہ ییٚتہِ کیٛاہ دٔلیٖل چھِ، مےٚ کِتھ کٔنۍ چھُ یہِ کار کرُن۔ ساروی کھۄتہٕ یُس ژٕ پونٛسہٕ خرچاوَکھ، سُہ گژھِ أتھۍ کٔشیٖرِ منٛز واپس۔ وَنان کُس چھُ؟ سُہ چھُ ستھ سمندر پار روزان، یُس مےٚ یہِ دٔلیٖل وَنان چھُ۔ مگر ییٚلہِ اِنسان یِمن چیٖزن پتہٕ سَنان چھُ، فِکرِ چھُ تران، أسۍ چھِ رۄپَے خرچاوان ییٚتہِ واریاہ، مگر أسی چھِ غریٖب۔ گوٚو نٲے دۄہ پٮ۪ٹھٕ تَتھ دانہِ لوننَس تام، دانہِ چھۄمبنَس تام، یہِ پونٛسہٕ چھُ سورُے گژھان نٮ۪بر۔ أسۍ چھِ تیٖتیٛاہ خۄجہِ، مثلاً، یِم چھِ کسب کار کران، بہٕ وَنہٕ نہٕ خۄدا رٔچھِنۍ، یِمن چھِنہٕ أسۍ ملامت کران کینٛہہ۔ یِم چھِ مُختٔلِف سٹیٹن ہٕنٛدۍ یِوان، یِم چھِ ہیٚچھان جان جان جاین، پتہٕ چھِ یِم یِوان، یِم چھِ وٕچھان أزکہِ زمانٕچ منٛگ کیٛاہ چھےٚ۔ تہٕ تِم چھِ تَمے حساب دُکانَن تہِ سجاوان، اٹریکٹِو بناوان، تِم سامان تہِ تھاوان تِتھی۔ اکھ جوان یا اکھ نفر چھُ گژھان، چھُ دَپان، "مےٚ چھِ وۄنۍ رۄپیہِ 100 خرچاونہِ، یہِ بہٕ ییٚمِس خرچاوٕ، أمِس کنٛگو تہٕ بیٚیہِ کینچی یٲژ تہٕ کھوٗرٕے یوت چھُ، تہِ چھُ بہتر۔ بہٕ کرٕ ہا، ہُمِس چھِ پانٛژھ ٲٹھ چیٖز۔ بہٕ کرٕ أمِسٕے، مَس چھُ ییٚمِس تہِ کاسُن، مَس چھُ، تٔمۍ چھِ تھایمَژٕ 14 سرٹِفکیٹ لٲگِتھ، فلٲنۍ جایہِ چھُ مےٚ یہِ ڈِپلوما کوٚرمُت، فلٲنۍ جایہِ چھُ یہِ ڈِپلوما کوٚرمُت، فلٲنۍ جایہِ چھُ یہِ ڈِپلوما کوٚرمُت۔ اِنسان چھُ گژھان۔ اکھ بالکل اکھ عام فہم کتھ چھِ یہِ کہِ وۄنۍ یِم سٲنۍ یہِ کسبہٕ کار کران ٲسۍ نا، ییٚتہِ ما ٲسۍ دۄہے نیٚبرِمٕے، ییٚتہِ ٲسۍ پنٕنۍ تہِ ٲسۍ کران، تِم کیازِ چھِنہٕ یِتھ کٔنۍ کسبہٕ کار کران؟ بیٚیہِ ما چھُ کرُن کِہیٖنۍ؟ اکھ سرمایہِ گُزٲری چھِ کرٕنۍ، اکھ دُکان ہن چھِ سجاوٕنۍ اصل پٲٹھۍ۔ یِم اورٕ یِم یِوان چھِ، یِم چھِ أڑۍ پٔرمٕتۍ لیکھمٕتۍ تہِ، مثلاً أڑۍ چھِ ہایر سیکنڈری تام گٔمٕتۍ، أڑۍ چھِ پوسٹ گریجویٹ۔ تِم کیٛاہ چھِ کران؟ تِم چھِ یِوان، تِم چھِ گژھان کُنہِ انسٹیوشنس منٛز، تَتہِ چھِ ہیٚچھان، یِوان چھِ، ییٚتہِ یَتھ 50 رۄپیہِ ہٮ۪وان چھِ، تَتھ چھِ تِم ہٮ۪وان 150 رۄپیہِ۔ أسۍ چھِ یہِ 150 رۄپیہِ تُلنہٕ خٲطرٕ تیار۔ یہِ پونٛسہٕ کوٚت چھُ گژھان؟ اکھ لۄکُٹ حصہٕ چھُ ییٚتہِ یِوان خرچاونہٕ، اکھ بوٚڑ حصہٕ چھُ گژھان نٮ۪بر۔ سٲنۍ یِم جوان چھِ، یِمن زن دَپو، تُہۍ کٔرِو یہِ۔ یہِ پونٛسہٕ کوٚت واتہِ؟ یہِ گژھِ واپس خرٕچ ییٚتہِ۔ صداقت روٗز نہٕ، یوٗت بحران آو أکِس پیٖنتِس پٮ۪ٹھ۔ اکھ اصوٗل تھووُکھ تجارتُک خۄدایَن تہٕ خۄداے سٕنٛدۍ رسوٗلن کہِ ییٚلہِ تُہۍ کانٛہہ کٲم کٔرِو، اتھ منٛز روٗزِو پٔزۍ زور۔ یہِ بنووُکھ اصوٗل۔ پٔزۍ زور روٗزِو نہٕ، اکھ گوٚو عذاب کیٛاہ گژھیو تۄہہِ خۄدایَس نِش، سۄ گٔے بیٛاکھ کتھ۔ کیونکہ ییٚلہِ أسۍ کانٛہہ موٚزوٗر اَنان چھِ، یہِ چھو تۄہہِ پتہ، أمۍ سُنٛد یُس وقت چھُ، یہِ چھُ أمۍ سٕنٛدِس مٲلکہٕ سُنٛد وقت۔ یہِ چھُنہٕ أمۍ سُنٛد وقت کینٛہہ۔ یہِ اگر نٮ۪ماز پرِ، أمِس چھُ اجازت ہیوٚن پننِس مٲلکس، أمِس چھُ وقت پنُن کُنمُت۔ یہِ سُہ ونٮ۪س، تی چھُس کرُن۔ یہِ ہیٚکہِ نہٕ بیٚیِس پنُن وقت گُزٲرِتھ۔ یِم چھِ اصوٗلِ اسلٲمی۔ مےٚ اوٚن 12 گٲنٛٹن موٚزوٗر، یہِ چھُ میون۔ مےٚ چھِ أمِس 12 گٲنٛٹن پونٛسہٕ۔ بہٕ چھُس أمِس دپان، ژٕ کر 15 مِنٹن مثلاً بتہٕ کھےٚ، 10 مِنٹن پر نٮ۪ماز۔ بہٕ ونس، کِہیٖنۍ چھُنہٕ، کِہیٖنۍ چھُس نہٕ کھیوٚن۔ یہِ چھُ اصوٗلِ اسلام۔ اگر اتھ اصوٗلس ہیوٚر بۄن گژھان چھُ، سورُے چھُ بِگڑان۔ أسۍ چھِ اَمِکۍ بہتریٖن مصداق۔ أسۍ کٲشِرۍ، بحیثیتِ مُسلمان، بحیثیتِ مؤمن، اَسہِ کٔرۍ نۄم لۄکٕٹۍ لۄکٕٹۍ اصوٗل ژھٕنۍ اَسہِ مٔشرٲوِتھ۔ خۄدایَن سوٗز سُہ عذاب، خرچاوان أسۍ، أمیٖر بنان کم تام۔ وۄنۍ مۄکلووُکھ ییٚتہِ، وۄنۍ ما چھِ وۄنۍ، أسۍ ما چھِ وۄنۍ، ییٚتہِ ما چھِ ہٮ۪کان وۄنۍ کٲشرِ یٲتۍ زٔمیٖن ہٮ۪تھ؟ اوٚتام ٲسۍ أسۍ ہٮ۪وان، ییٚتہِ اوس نہٕ ہٮ۪کان وۄپَر زٔمیٖن ہٮ۪تھ۔ یہِ نیٚبرِم چھِ سٲنی پونٛسہٕ زینان، اَسے کَڑان چَنٛدٕ منٛز پونٛسہٕ، کٲم کَران ییٚتہِ، پونٛسہٕ دِوان أسی، زٔمیٖن تہِ ہٮ۪وان سونُے۔ یہِ چھُنہٕ اَسہِ فِکرِ تَران کہِ زٔمیٖنی سطحَس پٮ۪ٹھ کُس طوٗفان چھُ ییٚتہِ۔ یہِ چھُنہٕ اَسہِ تَران فِکرِ۔ پَتہٕ کیٛاہ کَرو؟ کٔرِو سا بَجہِ بَجہِ فِلاسفِکَل کَتھٕ۔ کٔرِو سا یِم کِتھ کٔنۍ بَنَن وۄنۍ بٔڑۍ، یِم کِتھ کٔنۍ زینَن جنت، کوٚت زینَن؟ یِمَن نہٕ پَنٕنۍ وٲر تٔگ بَچاوٕنۍ، تِم کِتھ کٔنۍ ہٮ۪کَن جنت زیٖنِتھ؟ حقیٖقت چھا کِنہٕ نہٕ؟ چھُ کیٛاہ رسول اکرم صلی اللہ علیہ وسلم فرماوان، بہتر چھُ، بہتریٖن کسب چھُ پننہِ اَتھٕ یُس تۄہہِ یِیو۔ دوٚیِم، اَتھ کسبس منٛز روٗزِو صادق۔ ییٚلہِ تُہۍ پننِس خریٖدارس سۭتۍ یہِ تۄہہِ تگان چھُو تی کٔرِو تہٕ بہتریٖن طریٖقس منٛز کٔرِو، تۄہہِ بڑنو 10 خریٖدار۔ تُہۍ کٔرِو اَتھ منٛز ژوٗر، تۄہہِ گژھیو ژوٗر۔ نتیٖجہٕ یی بیٛاکھ نفر یی نیٚبرٕ پٮ۪ٹھ، سُہ کَرِ یہِ کٲم۔ یور آیہِ گۄڈٕ اَسہِ سردار، تِم ٲسۍ اَسہِ چھان ییٚتہِ۔ مےٚ چھُ یاد، أسۍ ٲسۍ أکِس جایہِ کٲم کران، پتہٕ ژھٕنۍ تِمو دٲرِتھ واریاہ چیٖز۔ لاسٹَس روٗد تَتھ اَکھ چیٖز کرنَے، دوٚپُکھ، "ہے، وۄنۍ کیٛاہ کَرو؟" دوٚپُن، "یَتھ چھُ اَنُن یہِ نوٚو بیٚیہِ۔" تِموٕے منٛز اوس اَکھ نفرا، دوٚپُن، "ہے، ٹھٕہرِو۔" شامَن، بیٚیہِ ٲسۍ تِم کران ژیر تام کٲم۔ صُبحٲے ٲسۍ یِوان سُلہِ، ژیر تام ٲسۍ کٲم کران۔ پتہٕ بیوٗٹھ سُہ یَتھ ژھۄٹَس ژھۄٹَس، کوٚر تٔمۍ یہِ ژھۄٹھ جمع۔ تَتھ اوس جان رقم لگان۔ تٔمۍ کوٚر یہِ ژھۄٹھ جمع، صُبحن بنووُن۔ تہٕ دوٚپمَس، "ہے، یَتھ کیٛاہ کوٚر؟" دوٚپُن، "یہِ درٛاو اَمہِ منٛز، اَسہِ کیٛاہ چھُ کَرُن؟ یَتھ چھُ پٮ۪ٹھ رنٛگ کَرُن، یہِ مۄکلہِ أتھۍ سۭتۍ، وۄنۍ کَتھ اوسوٕ تۄہہِ نوٚو اَنُن؟" یہِ چیٖز وُچھ نہٕ اَسہِ پنٛنٮ۪ن منٛز کِہیٖنۍ۔ نتیٖجہٕ گٔے، رٲغِب کوکُن گٔے أسۍ؟ نٮ۪بر کُن۔ كان أمير المؤمنين عليه الصلاة والسلام يخرج في الحاجرة في الحاجة قد كفيها يريد أن يراه الله تعالى يتعب نفسه في طلب الحلال۔ روایت چھِ، امیر المومنین علیہ الصلوۃ والسلام، یِم ہسا ٲسۍ ہمیشہِ دُپہرس، ییٚمہِ ساتہٕ آفتاب پننِس جلالس پٮ۪ٹھ آسان، گرم صحیح چھُ آسان، پتہٕ ہسا ٲسۍ یِم نیران کٲم کرنہِ، مٔزوٗرۍ کرنہِ، کار کرنہِ۔ در حالانکہ تِمن اوس نہٕ امِچ ضروٗرت کِہیٖنۍ۔ نیران ٲسۍ، پتہٕ ٲسۍ أسۍ پرٛژھان، "مولا، یتھ گرمس منٛز کیازِ درٛایِو؟ صُبحٲے نیٖرزیو یا نیٖرزیو نہٕ، ضروٗرت تہِ کیٛاہ چھِ؟" فرماوان ٲسۍ، بہٕ چھُس یژھان خۄداوندِ مُتعال گژھِ مےٚ وُچھُن، بہٕ چھُس حلال روزی کماونہٕ خٲطرٕ محنت کران۔ یہِ کُس چھُ؟ ییٚمۍ سُنٛد شاہ کھالُن والُن تہِ عبادت، اصلاً ییٚمۍ سٕنٛدِ سۭتۍ عبادت چھِ، یُس اَسہِ ہیٚچھناوان کرُن کیٛاہ۔ مگر دَپان، مےٚ چھِ شُرٮ۪ن ژوٚٹ دِنۍ، شامن چھَم ژوٚٹ کھیٚنۍ، بہٕ چھُس یژھان مےٚ گژھِ خۄداے وُچھُن یَتھ تاپہٕ گٹہٕ کارس منٛز میون بندٕ چھُ حلال روزی کماونہٕ خٲطرٕ کٲم کران۔ یہِ چھُ رہبر سون، یہِ چھُ مرکز سون۔ اَسہِ چھُ یہِ تھوٚومُت اَتھٕ واینہٕ خٲطرٕ، اَسہِ چھُ یہِ تھوٚومُت گنٛڈ دِنہٕ خٲطرٕ، اَسہِ چھُ یہِ تھوٚومُت شفاعتہٕ خٲطرٕ۔ زندگی چھَنہٕ أمِس ہِش کَرٕنۍ، نتیٖجتاً یوٚت یہِ گژھِ توٚت گژھو نہٕ أسۍ کینٛہہ۔ کیٛازِ تَتہِ آسہِ مُختٔلِف چیٖز۔ یہِ تھٲیزیو یاد، یِمو علماو چھُو تۄہہِ ووٚنمُت، یِم گٔمٕتۍ چھِ، خۄدا کٔرِنَکھ غریٖق در بحرِ رحمت۔ تِمو چھُو تۄہہِ ووٚنمُت، قیامت چھِ سُہ دۄہ، ییٚمہِ دۄہ اعمال مجسم گژھن۔ یہِ تہِ اَسہِ کوٚرمُت چھُ، خۄداے سٕنٛدِ حُکمہٕ سۭتۍ میلہِ تِمن شکل۔ اَسہِ یہِ عمل چھِ کٔرمٕژ، سٲنۍ شکل آسہِ سانہِ عملہِ مُطٲبِق۔ امیر المومنین سُنٛد جمال چھُ اکھ۔ اکھ گوٚو یُس تٔمِس پانہٕ خۄدایَن عطا کوٚرمُت، بیٚیہِ تٔمۍ یَتھ دُنیاہَس منٛز یۄس کٲم کٔرمٕژ چھِ، یۄس تٔمۍ عملہٕ انجام دِژمٕژ چھِ، تَتھ چھُ بہتریٖن حُسن بنیومُت، یُس پگاہ مشہوٗر گژھِ روزِ قیامت۔ اَسہِ چھُنہٕ کِہیٖنۍ کوٚرمُت۔ سانہِ عملہٕ آسَن یِمَے نعوذ باللہ سور، یِمَے ہوٗنۍ، یِم، یہِ کَتہِ رَلہِ پگاہ امیر المومنینَس؟ اَمیُک خیال چھُ ضروٗری تھاوُن۔ امام صادق علیہ الصلوۃ والسلام فرماوان، ان امیر المؤمنین علیہ السلام اعتق 1000 مملوک فی قد یدہ۔ تہذیب الاحکامس منٛز چھِ یہِ روایت، امیر المومنینن کٔرۍ 1000 بندٕ، ہیٚتِن مٔلۍ، پتہٕ کٔرِن آزاد پننہِ اتھن ہٕنٛزِ مٔزوٗرِ سۭتۍ۔ یہِ کماوان اوس، تمیُک اکھ حصہٕ اوس کیٛاہ کران؟ بندن اوس ہٮ۪وان مٔلۍ، پتہٕ اوس تِمن ژھٕنان آزاد کٔرِتھ۔ خب، کٔمِس چھِ اَسہِ منٛز تیٖژاہ ہٮ۪کتھ کہِ أسۍ ہٮ۪کو أکِس یتیٖم سُنٛد گرٕ پٲلِتھ؟ سُہ چھُنہٕ، اَسہِ چھَنہٕ موقعہٕ کٲم کرنُک، سۄ چھِ سٲنۍ کہالت۔ چوٗنٛکہِ اَسہِ چھُ پَنُن پانٕے یوت مدِ نظر۔ امیر المومنین چھُ پَنُن پان پَکناوان، امیر المومنین چھُ پَنُن عیال پَکناوان، پَتہٕ یہِ تَمہِ پَتہٕ ہُران چھُس، تَمہِ سۭتۍ چھُ بندٕ ہٮ۪وان مٔلۍ، تٔمِس چھُ ژھٕنان آزاد کٔرِتھ۔ یہِ کۭژاہ کٲم چھُ کران؟ اگر أمِس شامن مثلاً رۄپیہِ 100 عیالس ضروٗرت چھُ، یپٲرۍ چھُ یہِ 200 أمِس بندٕ ہیوٚن مٔلۍ، گوٚو یہِ چھُ دۄہس کٲم کران یتھ منٛز یہِ 300 رۄپیہِ کمایہِ، تاکہِ یہِ ہیٚکہِ بندٕ تہِ آزاد کٔرِتھ، پنُن عیال تہِ پٲلِتھ۔ نہ، پننِس عیالس ژٹو یڈ، یپٲرۍ کرو بیٛاکھ کٲم، سُہ چھُنہٕ مسلہٕ، سُہ چھُنہٕ ہُنر کینٛہہ۔ پننِچ عیالٕچ پوٗرٕ ضروٗرت گژھو أسۍ پوٗرٕ کرٕنۍ، بیٚیہِ گژھو تمہِ علاوٕ تِم کامہِ کرنہِ یِم خۄدا اسہِ نِش ژھانڈان۔ ییٖژاہ محنت چھِ کرٕنۍ۔ سُہ یِتھ کٔنۍ مےٚ اوترٕ تہِ کوٚر عرض کہِ رٮ۪وایت چھِ کہِ ییٚلہِ گاش پھۄلہِ، یُس تَمہِ ساتہٕ نیرِ طلبِ روزی حلال کرنہِ، خۄدا چھُ تٔمِس برکت دِوان۔ کر تام؟ ییٖتِس کالس شام واتہِ۔ خب، یہِ ہیٚکہِ کمٲیِتھ، یہِ ہیٚکہِ تیوٗت کمٲیِتھ کہِ عیالس تہِ دی، یہِ ہیٚکہِ کمٲیِتھ، انفاق تہِ کرِ، یہِ ہیٚکہِ کمٲیِتھ تیوٗتاہ کیٛاہ ہمساین تہِ واتنایہِ۔ یُس بِچور 3 گٲنٛٹن محنت کرِ، تٔمِس چھُ مُشکِل پننِس عیالس تہِ دیُن۔ اکھ رٮ۪وایت چھِ، یہِ کرو بہٕ تۄہہِ ییٚتنَس اَمہِ تناظرس منٛز عرض کہِ اَسہِ چھُ یِمن چیٖزن اکھ جواب سارنٕے۔ سُہ جواب چھُ، ہے، ییٚتہِ سٲری یی کران، أسۍ تہِ چھِ کران، وۄنۍ کیٛاہ کرو أسۍ نوٚو؟ یَتھ بستی منٛز أسۍ روزان چھِ، یَتھ علاقس منٛز، ییٚتہِ چھِ سٲری یی کران، ییٚتہِ چھُ ماحولٕے یُتھُے۔ خب، اکھ رٮ۪وایت چھِ از امام موسیٰ کاظم، اگر نہٕ اشتباہ گژھِ۔ امام موسیٰ کاظم چھُ فرماوان کہِ، مطلب، مفہوٗم تَمہِ رٮ۪وایت ہُنٛد چھُ یہِ کہِ سارنٕے ہیوٗ مہٕ بٔنِو۔ یہِ سٲری کران چھِ، یہِ چھِ نقل از رسول اکرم صلی اللہ علیہ وآلہ وسلم، کہِ تُہۍ مہٕ ؤنِو یہِ سٲری کران چھِ، تی چھِ أسۍ تہِ کران۔ یہِ چھُنہٕ صحیح چیٖز کینٛہہ۔ رسول اللہ فرماوان بقول امام کاظم علیہ السلام، زٕے وَتہٕ چھِ۔ قرآنس منٛز تہِ چھِ نجدین، اَسہِ سا کٔرٕو تۄہہِ ہدایت کوکُن؟ دۄن وَتَن کُن۔ اَکھ وَتھ چھِ خراب، یعنی ہٲوٕو تۄہہِ ہدایت، یعنی ہٲوٕو تۄہہِ، یہِ چھِ وَتھ ٹھیٖک، یہِ چھِ وَتھ خراب۔ زٕے وَتہٕ چھِ۔ اکھ وتھ چھِ یۄس انسانس برباد کرِ، بیاکھ وتھ چھِ یۄس انسانس آباد کرِ۔ اَمہِ چھو تۄہہِ ہوومُت۔ بدترین نفر چھُ سُہ نفر یُس جان وتھ ترٲیِتھ خراب وتھ اختیار کران۔ کیازِ؟ سٲری چھِ کران۔ ہم رنگ جماعت شو۔ یہِ سٲرٕے جماعت چھِ کران، بہٕ چھُس تی کران۔ رسول اکرم فرمان، مسلمان گژھن نہٕ آسٕنۍ تِتھۍ۔ مسلمان گژھِ بالکل دو ٹوک الفاظن منٛز ونُن، اگر یِم سٲری کانٛہہ وتھ اختیار کران چھِ تہٕ سۄ وتھ خراب چھِ، بہٕ چھُس کُنُے زوٚنُے بیاکھ وتھ اختیار کرنہٕ خٲطرٕ آمادٕ۔ نہ حظ، وۄنۍ چھُنہ کارٕبار، وۄنۍ چھُ سورُے یِتھَے کٔنۍ چلان، وۄنۍ أسۍ کیٛاہ کرو؟ اتھ چھِ ونان أسۍ بیٚین صوٗرتن منٛز، یہِ گوٚو ایٖمانٕچ کٔمی آسٕنۍ۔ اگر بہٕ تجارت کرٕ فرمٲیشات رسول اکرم صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ، تہٕ پتہٕ دپہٕ بہٕ مےٚ گژھِ نۄقصان، امیُک مطلب گوٚو مےٚ چھُنہٕ ایٖمان پیغمبرس پٮ۪ٹھ کینٛہہ۔ ولو چونکہ نمازِ منٛز چھُس پران، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ، مگر ایٖمان چھُم نہٕ اتھ پٮ۪ٹھ کِہیٖنۍ۔ یہِ مہٕ بٔنِو، یہِ سٲری بنان چھِ، بلکہِ پنٕنۍ اکھ وتھ رٔٹِو سۄ، یتھ پٮ۪ٹھ سٲری پتہٕ یژھن پکُن۔ مثلِ امیر المومنین علیہ الصلوۃ والسلام، مثلِ حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ سوال کوٚرُکھ کہِ یا رسول اللہ، پاک ترین درآمد کۄس چھُ؟ کسب، کُس کسب چھُ یتھ أسۍ ونو یہِ ہسا چھُ اطیب، ساروی کھۄتہٕ پاک؟ رسول اکرم صلی اللہ علیہ وسلم فرمو، ان اطیب الکسب کسب التجار۔ ساروی کھۄتہٕ پاکیزٕ ترین درآمد یۄس چھِ، کسب یُس چھُ، سُہ چھُ تجارت، تجارن۔ اذا، کمن تجارن ہُنٛد؟ الذین اذا حدثوا لم یکذبوا۔ ییٚلہِ تِم کتھ کرن، اپُز آسہِ نہٕ کینٛہہ۔ بہٕ دِمو تۄہہِ مثال۔ أسۍ چھِ ییٚتہِ سٲری مُسلمان۔ خب، تۄہہِ آسیو مُسلمانن سۭتۍ تہِ تجارت کٔرمٕژ، تۄہہِ آسیو غٲر مُسلمانن سۭتۍ تہِ تجارت کٔرمٕژ۔ اکھ فرق آسیو تۄہہِ باسیمٕژ۔ بہٕ ونہٕ نہٕ سٲری، نعوذ باللہ، نعوذ باللہ من ذالک، سٲری نہٕ کینٛہہ، مگر اکثر یِم وٕچھنہٕ آمُت چھُ۔ اگر کٲنٛسہِ وَنان، "ژٕ کیٛازِ غٲر مُسلمانس سۭتۍ تجارت کران؟" سُہ دَپان، "ہے، سورُے ژھُن ژٕ بَلاے، مےٚ چھُنہٕ کِہیٖنۍ، یہِ چھُ وَنان پوٚز۔" چھا؟ تُہۍ اگر غٲر مُسلمان مُلکن منٛز گٔژھِو، تَتہِ اگر تُہۍ کاروبارس منٛز اَپُز ؤنِو نا اَپُز، تُہۍ چھِو یِوان بدتریٖن نفر ماننہٕ۔ تَتہِ چھُنہٕ تُہۍ کَتھ دیٖنس پٮ۪ٹھ، سۄ چھَنہٕ تِمن سۭتۍ۔ اَپُز کیٛازِ ووٚنوٕ؟ اگر تۄہہِ کٕنُن چھُو، یہِ ؤنِو، یہِ چھُ یہِ، اَپُز کیٛازِ ووٚنوٕ؟ اصوٗل کٕہُنٛد؟ مُسلمانن۔ بہتریٖن تہٕ پٲکیٖزٕ تریٖن درآمد چھِ تِمن تٲجرن ہٕنٛدۍ، یِم ییٚلہِ کتھ کرن، پوٚز ونن۔ کتھ کتھ کرن، یہِ چھُ کٕنُن، اتھ مُتعلق ونن پوٚز۔ خب، اذا حدثوا لم یکذبوا و اذا اؤتمنوا لم یخونوا، ییٚلہِ تِمن نِش امانت یی دِنہٕ، تِم کرن نہٕ تتھ خیانت کِہیٖنۍ۔ خب، و اذا وعدوا لم یخلفوا، ییٚلہِ وعدٕ کرن کُنہِ چیٖزُک، تتھ وعدس کرن نہٕ خلاف کینٛہہ۔ و اذا اشتروا لم یذموا، یہِ چھُ أکِس، اَمِچ کٔر پٔتمہِ لٹہِ تہِ کتھ۔ ییٚلہِ کانٛہہ وعدٕ کرن، خلفِ وعدٕ کرن نہٕ کینٛہہ۔ ییٚلہِ کانٛہہ چیٖز مٔلۍ ہٮ۪ن، تَمہِ چیٖزٕکۍ، تَتھ وَنان نہٕ چھُ کھوٚٹ کینٛہہ۔ یہِ چھُ، یہِ کَتہِ؟ یہِ چھُنہٕ کِہیٖنۍ۔ ییٚلہِ وۄنۍ کٕنَن، تَتھ کھالَن آسمانَس۔ خب، وَإِذَا اشْتَرَوْا لَمْ يَذُمُّوا، ییٚلہِ تِم ہٮ۪ن تہٕ اَتھ وَنَن أمِس، ہے، یہِ تہِ چھُے پھُٹمُت، ہُہ تہِ چھُے خراب، یہِ تہِ چھُے خراب، 10,000 ٲب کَڑنَس۔ وَإِذَا بَاعُوا لَمْ يُطْرُوا، ییٚمہِ ساتہٕ یِم کٕنَن، تَتھ بَناوَن نہٕ بوٚڑ کِہیٖنۍ۔ وَإِذَا كَانَ عَلَيْهِمْ لَمْ يَمْطِلُوا، ییٚلہِ تُہۍ یِہِنٛدۍ، مثلاً، قرض دار ٲسِو، ہو، اگر یِم قرض دار آسن، تتھ قرض والنس منٛز کرن نہٕ یِم لیت و لعل کینٛہہ۔ یِم دارن کٲنٛسہِ 10 دِنس نہٕ 5 دِنس۔ ییٚلہِ یِم پانہٕ قرض دار آسن، ییٚلہِ پانہٕ دِنہٕ وٲلِس کرن نہٕ صبح شام کینٛہہ، ییٚلہِ یِہُنٛد قرض کٲنٛسہِ آسہِ، تٔمِس انن نہٕ بِچارس تنگ کینٛہہ۔ ییٚلہِ تہِ تُہۍ یِم وٕچھوُکھ، یہِ جماعت وٕچھوُکھ، یِہُنٛد چھُ یُس یِمن درآمد گر چھُ، یِہُنٛد کسب یُس چھُ، یہِ چھُ حلال تریٖن تہٕ پٲکیٖزٕ تریٖن۔ نیٖرتو گٔژھتو دُکاندارن، گٔژھتو کارٕبارٮ۪ن، وٕچھتو کۭتٮ۪ن چھُ یہِ۔ اصوٗل چھُنہ یِہوٚے۔ گٔژھِو وۄنۍ نٮ۪بر، مُلحد کنٹریٖزن منٛز، نامُسلمان کنٹریٖزن منٛز، یِمن دٔپِو تُہۍ، یِم چھِ فحشا تہٕ مُنکراتن منٛز۔ تتہِ وٕچھِو، یہِ چیٖز چھُ، تی وننو۔ یہِ لَیہِ، تی وننو۔ یُس اتھ خصوٗصیت چھِ، تی وننو۔ وۄنۍ زن ؤنِو تِمن، نہ، یہِ چھُنہٕ یہِ کینٛہہ۔ اَمے ووٚن جمال الدین افغانی رضوان اللہ تعالیٰ علیہ، دوٚپُن، بہٕ گوس یورپ، تَتہِ وٕچھُم اسلام، مُسلمان وٕچھِم نہٕ کینٛہہ۔ پتہٕ آس یور اسلٲمی مُلکن منٛز، ییٚتہِ وٕچھِم مُسلمان، اسلام وٕچھُم نہٕ کینٛہہ۔ مرکز چھُ، مگر مرکزس سۭتۍ چھنہٕ وابستگی کِہیٖنۍ۔ رسول اللہ صلی اللہ علیہ وآلہ وسلم چھُ، مگر یہِ رسول کران تہٕ یہِ رسول فرماوان تہِ چھِنہٕ أسۍ کران کِہیٖنۍ۔ آ، أسۍ چھِ اتھ سۭتۍ وابستہٕ۔ پٲکیٖزٕ تریٖن درآمد أکِس مُسلمان سٕنٛز چھِ سُہ تیٖر، لفظ چھُ سُہ، اطیب کسب المسلم سہمہ فی سبیل اللہ، تمہِ تیٖرٕچ درآمد یُس تیٖر خۄداے سٕنٛدِ وتہِ منٛز خرٕچ گژھِ۔ یعنی تُہۍ کم کٔرِو تِم کار یِم خۄداے سٕنٛدِ وتہِ منٛز آسن گژھان۔ یہِ چھُ فرمٲیش از پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، از ائمہ اطہار۔ تہٕ ٲخری یُس بہٕ ییٚتنس یِمن حدیثن عرض کرٕ، سُہ چھُ بالکل اتھ برعکس۔ رسول اللہ صلی اللہ علیہ وآلہ وسلم چھُ منسوب، ان التجار هم الفجار، یِم تٲجر چھِ، یِم چھِ فٲجر۔ اکہِ طرفہٕ چھُ کھالان آسمانہٕ، بیٚیہِ طرفہٕ چھُ یِمن مذمت کران۔ یِم تٲجر چھِ، یِم چھِ فٲجر۔ فٲجر چھُ بڑٕ وُلٹہٕ لفظ۔ یِم چھِ فٲجر۔ عرض چھِس کران، قالوا یا رسول اللہ صلی اللہ علیہ وآلہ، الیس قد احل اللہ البیع؟ آیا خدایَن چھُنہ تجارت حلال کٔرمٕژ؟ یِم کیازِ بنے فٲجر؟ اگر تجارت حلال چھِ، یِم چھِ کسبِ حلال کران، یِم چھِ کار حلال کران، تۄہہِ کیازِ فرمووُن؟ قال بلی، فرمونکھ، ہاں، پوٚز، خدایَن چھُ تجارت کٔرمٕژ حلال، ہیوٚن کٕنُن چھُ حلال۔ ولکنہم یحدثون فیکذبون، مگر یِم فٲجر، یِم تٲجر چھِ، ییٚلہِ یِم کتھ کران چھِ، یِم چھِ ونان اپُز، یِم چھِ مارکیٹ کران پننہِ اپزِ سۭتۍ خراب۔ ویحلفون فیأثمون، یِم چھِ ییٚلہِ کتھ کران، اپُز چھِ ونان، معاملہٕ کران، تتھ منٛز چھِ اپُز ونان، بیٚیہِ چھِ قسم کھٮ۪وان، امہِ سۭتۍ، قسمو سۭتۍ چھِ گۄناہ کران۔ یعنی یہِ چھُ معیار اکھ، یُس تۄہہِ تٲجر وٕچھوُن، اکھ پیوٗنٛت کٕننس 10 قسم کران، زٲنۍزیو یہِ چھُ فٲجر۔ یُس تۄہہِ وٕچھوُن معاملہٕ کرنس وِزِ چھُ اپُز ونان، زٲنۍزیون یہِ چھُ فٲجر۔ تٲجرن چھِ زٕ قٕسم، اکھ چھِ تِم یِم انبیاہن سۭتۍ مشہوٗر گژھن، بیٛاکھ چھِ تِم یِم نارِ جہنمس دزن۔ وۄنۍ چھُ اَسہِ وٕچھُن اَسہِ منٛز کم چھِ۔ یہِ چھُ اَسہِ وٕچھُن اَسہِ منٛز کم چھُ۔ معیار کیٛاہ چھُ؟ پوٚز۔ معیار کیٛاہ چھُ؟ أنٛدرٕ نیٚبرٕ کُنُے۔ دوغلی پالسی چھَنہٕ، اسلام چھُنہٕ وَنان کُنہِ تہِ معاملَس منٛز، کُنہِ تہِ معاملَس۔ مثلاً أسۍ چھِ نٮ۪ماز پَران، نٮ۪ماز چھُ بالکل خالصتاً خۄداے سٕنٛدِ خٲطرٕ، یہِ چھِ عبادت۔ اگر اَتھ منٛز تہِ دوغلی پالسی گٔے، مۄکلیو۔ ریا ژاو، مۄکلیو۔ کارٕبار کَرَکھ، پوٚز وَنَکھ حلال چھُے، اَپُز وَنَکھ حرام چھُ۔ یہِ چھُ اصوٗل۔ ژٕ وَن، یہِ ژےٚ چیٖز چھی، یہِ ژےٚ پتہ چھے، یہِ چھُ، تہِ وَن۔ قسمو سۭتۍ مہٕ بناو یہِ ٹھیٖک کینٛہہ۔ یِم کَتہِ چھِ؟ قسم چھُ اکھ، قول چھُ منسوٗخ کہِ قسم چھِ اپزٲرۍ کھٮ۪وان۔ ییٚمِس زیادٕ قسمس عادت گژھِ، پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ، مٲلۍ سُنٛد قسم پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ، قرآن قسم پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ، یہِ زن گژھِ، یہِ چھُ لاگان پننہِ کتھِ، نہ تِم کیٛاہ چھِ تتھ ونان، ڈکھ، یہِ کتھ گٔژھ یِنۍ، کیٛازِ یہِ کتھ چھنہٕ صحیح آسان۔ آ، وۄنۍ ونو کہِ خۄدا تہِ چھُ قسم کھٮ۪وان، تیٚلہِ چھا نعوذ باللہ خۄدا تہِ؟ نہ، خۄداے چھُنہٕ۔ تُہۍ وٕچھِو قسمہٕ پتہٕ کۄس کتھ چھُ خۄدا ونان۔ سُہ چھُنہٕ سۄ کتھ بیہناونہٕ خٲطرٕ قسم کھٮ۪وان کینٛہہ، بلکہِ سُہ چھُ تمہِ کتھِ ہٕنٛز اہمیت بیان کرنہٕ خٲطرٕ قسم کھٮ۪وان کہِ اگر نہٕ تُہۍ یہِ کٔرِو، تۄہہِ گژھیو بوٚڑ اکھ نۄقصان۔ یہِ چھُ تمہِ اہمیت۔ بہٕ چھُس قسم کھٮ۪وان کھوٚٹ چیٖز ٹھیٖک بناونہٕ خٲطرٕ، گوٚو یہِ چھُ اپُز۔ تُہُنٛد گژھِ وٕچھُن، اَسہِ چھُ یہِ عادت وۄنۍ گوٚمُت، اگر کتھ کرو، 10 کتھو منٛز آسان زٕے کتھٕ، ٲٹھ آسنس قسم۔ پتہٕ چھِ کٲنٛسہِ ونان، "ژٕ کیٛازِ قسم ہاوان؟ ہے، ژےٚ ما چھی نہٕ بیٚہوان؟" نہ، نہ، ژٕ کر پنٕنۍ کتھ۔ ژٕ چھُکھ کتھٕے تِژھ ونان، ژےٚ چھے پانس پتہ یہِ بیٚہہِ نہٕ کٲنٛسے، لذا لاگس بہٕ قسم۔ کارٕبارس منٛز یُس قسم ہیٚیہِ، زانُن گژھِ، یہِ چھُ فٲجِر، یہِ چھُنہٕ تٲجِر کِہیٖنۍ۔ یہِ ہیٚکہِ نہٕ تٲجِر ٲسِتھ کینٛہہ۔ أمۍ سٕنٛدِس مالس یُس یہِ کٕنُن چھُ ہٮ۪وان، پتہٕ قسمُک سہارٕ ہٮ۪تھ کٕنان چھُ، زانُن گژھِ اتھ منٛز چھُ کھوٹ۔ یہِ حظ چھُ 100 رۄپیس، ماجہِ درٛاے حظ 100 رۄپیس، رسولس پتہٕ حظ 100 رۄپیس۔ گوٚو 100 رۄپیس چھُ، ژےٚ کیٛازِ چھِ قسم کرٕنۍ؟ ژٕ کر قسم۔ ہٮ۪نہٕ وٲلِس چھُ، تٔمِس چھُ کرُن اتھ اورٕ یورٕ، سُہ وَنہِ نہ بہٕ دِمے 90۔ ژٕ ییٚلہِ قسم ہاوس، تٔمِس چھُ تران فِکرِ، یہِ وسہِ واریاہ بۄن۔ ژٕ وَن تٔمِس سیوٚد، یہِ چھُ 100۔ ہُہ دَپہِ ہے نہ 90، مےٚ چھُنہٕ کٕنُن کِہیٖنۍ، مۄکلیو تَنہٕ حظ۔ سُہ گژھِ بیٚیہِ کٲنٛسہِ نِش۔ یُتُے چھُنہ، ژٕ کیٛازِ کَرَکھ پَنُن 100ُک مال 90ن منٛز، نۄقصان کیٛازِ کَرَکھ؟ گوٚو، یہِ چھُ وَہنٕے۔ ژٕ چھُکھ یَژھان یہِ 100س کٕنُن، ژےٚ چھے پَتہ یہِ نہ ہیٚیہِ نہٕ کینٛہہ، وۄنۍ اگر 50نٕے تہِ ہیٚیہِ، 30 چھِ مےٚ توتہِ نفع۔ مگر وۄنۍ کِتھ کٔنۍ ہیٚیہِ؟ چوٗنٛکہِ یہِ چھُ مُسلمان۔ أمِس دِمو رسول اللہ سُنٛد قسم ہاو، أمِس بیٖٹھ ربِ تھپھ ہِش، یہِ ہیٚیہِ۔ یہِ دَپہِ، یوٗت کَتہِ یِیَس وۄنۍ جہنم؟ یہِ ہیٚیہِ پٲغمبر صٲبُن قسم تہِ۔ پیغمبر صلی اللہ علیہ وسلم فرماے، یتھ کارٕبارس منٛز قسم آے، امہِ کارٕبار نِش گژھِ کھسُن تھوٚد۔ یہِ کارٕے گژھِ نہٕ کرُن۔ بیٚیہِ گژھِ أمۍ سٕنٛز صداقت، یہِ چھِ وصیت تہِ از ائمہ اطہار اَسہِ کہِ اکھ وصیتو منٛز صدق، صدق الحدیث، پوٚز ؤنِو۔ پزِ سۭتۍ بیٚیہِ تُہُنٛد اعتبار، اَپُز ؤنِو کِہیٖنۍ۔ اَمے چھُ اَسہِ غٲر مُسلمن پٮ۪ٹھ زیادٕ اعتبار۔ تِمن ؤنِو تُہۍ، تِم وَنن، "نہ، ژےٚ سۭتۍ ہٮ۪کو نہٕ أسۍ کارٕبار کٔرِتھ، نیر گژھ پہہ پنُن وَتھ۔" مۄکلیو۔ تِمن پٮ۪ٹھ چھُ اَسہِ بروسہٕ۔ أسۍ چھِ کرور بدُک کارٕبار تِمن سۭتۍ کران، ساسہٕ بدُک کارٕبار چھِ أسۍ کران مُسلمان سۭتۍ۔ کیٛازِ؟ دَپان، یہِ چھَنہٕ پتہ یہِ کیٛاہ آسہِ وَنان۔ تہٕ اَمیُک یُس اثر چھُ، یہِ چھُ پوٗرٕ پٮ۪ٹھ پٮ۪وان، یہِ چھُنہٕ پٮ۪وان أکسٕے چیٖزس پٮ۪ٹھ کینٛہہ، یہِ چھُ سانہِ زندگی پٮ۪ٹھ پٮ۪وان، سٲنِس اقتصادس پٮ۪ٹھ پٮ۪وان، سٲنِس اعتبارس پٮ۪ٹھ پٮ۪وان۔ وارٕ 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 چھِ أسۍ پتہٕ کھوکھلہٕ گژھان، پرٛٮ۪تھ لحاظ چھِ أسۍ کھوکھلہٕ گژھان۔ تہٕ یہِ اکھ پہلو زندگی ہُنٛد آسہِ ٹھیٖک، زٕ پہلو آسن خراب، کُلہِ زندگی چھِ خراب گژھان۔ پتہٕ چھِ أسۍ منسوٗب گژھان کُنہِ چیٖزس سۭتۍ، مگر تمہِ چیٖزٕکۍ پیروکار چھِنہٕ أسۍ آسان کِہیٖنۍ۔ امیر المومنین علیہ الصلوۃ والسلام درٛاے کوفہٕ کِس بازرس منٛز، تتہِ تہِ فرمووُکھ یِہوٚے، "اتقوا اللہ فی حلف"، خۄدایس کھوٗژِو، ہو، خۄداے سٕنٛز پرواہ کٔرِو۔ گۄڈٕ ووٚنُکھ تۄہہِ پٮ۪ٹھ سلام ٲسِن تۄہہِ پٮ۪ٹھ، خۄداے سٕنٛز پرواہ کٔرِو، خۄدایس کھوٗژِو۔ کتھ بارس منٛز؟ قسم کھٮ۪نہٕ کِس بارس منٛز، مہ کھیٚیِو قسم۔ بازرس منٛز دُکاندارن ووٚنُن قسم مہ کھیٚیِو، خۄداے چھُو وٕچھان۔ خوب، کیازِ تُہۍ چھِو قسم کھٮ۪نہٕ سۭتۍ پننِس چیٖزس رونق دِوان۔ ہٮ۪نہٕ وول چھُ اتھ چانہِ قسمہٕ سۭتۍ دپان، نہ، یہِ آسہِ یی، یہِ یہِ ونان چھُ۔ تہٕ امہِ سۭتۍ کیٛاہ چھُ؟ خۄداے چھُو تۄہہِ پتہٕ برکت امِچ نِوان۔ خوب، تٲجِر چھُ فٲجِر، مگر نہٕ سُہ یُس ہٮ۪نس کٕننس منٛز عدل تہٕ عدالتٕچ رعایت کرِ۔ اگر سٲنۍ بازر ٹھیٖک گژھن، سانہِ مسجد گژھن ٹھیٖک۔ اگر سٲنۍ بازر ٹھیٖک گژھن، سٲنۍ گرٕ گژھن ٹھیٖک۔ گارنٹی چھو۔ مسجد کرِ اَسہِ آباد، نہ گٔے أسۍ گرے آباد، نہ گوٚو اَسہِ بازرٕے آباد۔ کیازِ مسجد منٛز اژان چھِ، یا چھِ تِم کٕنن ہٮ۪نہٕ وٲلۍ غلط، یا چھِ تِم یہِ کٕنہٕ ہٮ۪نہٕ وول غلط کھٮ۪نہٕ وول۔ یہِ چھُ مسلہٕ۔ زٕہٕنۍ زٲنۍ زیو نہٕ کہِ اَسہِ چھِ مسجد آباد، بازر چھُ خراب تہٕ أسۍ گژھو جنتس۔ یہِ چھےٚ غلط فہمی۔ اگر یہِ آسہِ ہا، سٲنۍ ائمہٕ، سون رسول کرِ ہا نہٕ یِمن چیٖزن پٮ۪ٹھ کتھٕ کینٛہہ۔ دپان مسجد روٗزِن آباد، سورُے چھُ آباد۔ تجارت ییٚلہِ حلالُک آسہِ، یہِ چھُ حلال جایے صرف گژھان۔ یہِ چھِ فرمٲیشات معصوٗمن ہٕنٛز۔ ییٚلہِ تُہۍ حلال وتہِ پٮ۪ٹھ کمٲیِو، یہِ گژھِ صرف حلال جایہِ۔ یہِ گژھِ تِمن جاین، ییٚتنس تۄہہِ رُشد میلیو، ییٚتنس تۄہہِ کمال میلیو، ییٚتنس تُہۍ اَتھِ یِیِو۔ پگاہ گژھو أسۍ سٲری مشہوٗر قیامتس منٛز۔ اگر أسۍ سٲری ہی ہی گٔے، فٲیدٕ کیٛاہ چھُ؟ کینٛہہ نتہٕ کینٛہہ گژھِ نا اسہِ منٛز ہُرٮ۪م۔ اکھ گوٚو، سون سوال جواب بوزِ نہٕ کٕہٕنۍ۔ مُمکِن چھُ شاید آسن الگ جایہِ کُن، ییٚتہِ کٔرِو سا، یِمن پرٛژھِو سوال۔ مگر یۄس اَسہِ شکل آسہِ، سۄ وٕچھن سٲرٕے۔ سۄ شکل گژھِ صحیح آسٕنۍ۔ اگر اَسہِ حلال طریٖقہٕ کمومُت آسہِ، سٲنۍ سجدٕ گاہ تہِ آسن حلال، سانہِ جاے نماز تہِ آسن حلال، سانہِ تسبیح تہِ آسن حلال، سٲنۍ ذِکر تہِ آسہِ حلال۔ تہٕ یُس أسۍ پونٛسہٕ کماوو، سُہ لگہِ تہِ حلال کُن۔ مُختٔلِف کنٹری آیہِ، یِم گٔے جمع، پنٕنۍ پونٛسہٕ کٔڑِکھ لُکو۔ پتہٕ دوٚپُکھ، أسۍ ہسا سوزو غزہ ایڈ۔ یِمن مُلکن منٛز چھِ بعضی مُسلمان تہِ، بعضی چھِنہٕ مُسلمان کِہیٖنۍ۔ کسبہٕ کار چھُکھ ٹھیٖک، حلال چھُکھ، وٕنکیٚس چھُ أکِس قومس ضروٗرت مدتٕچ، یہِ کتھ لوٚگ؟ یہِ لوٚگ أتھۍ۔ سٲنۍ پٲٹھۍ لوٚگ نہٕ کیبرے بناونس کینٛہہ، سٲنۍ پٲٹھۍ لوٚگ نہٕ پب بناونس کینٛہہ، سٲنۍ پٲٹھۍ لوٚگ نہٕ مثلاً سُہ تِم حرام جایہِ بناونس کینٛہہ، ییٚتنس حرام فعل انجام یِوان دِنہٕ چھُ، چوٗنٛکہِ یہِ آسہِ آمتُے حرام لحاظ۔ یِم نفر کینٛہہ گٔے، یِمو کٔرۍ جہاز تیار، دوٚپُکھ، أسۍ ہسا سوزو یتھ مظلوٗم قومس ایڈ۔ سُہ ایڈ ووت تہِ نزدیٖک تِمن، یِمن امہِ مدتٕچ ضروٗرت ٲس۔ مگر خوب، شیطان سٕنٛدۍ پیروکار تہِ چھِ۔ تِمو چھُ تِتھے کٔنۍ تِمن کھٮ۪ن چٮ۪ن دیُتمُت، تِمو چھُ تِتھے کٔنۍ تِمن پرورش کٔرمٕژ۔ تِم آے، در حالانکہ یہِ اوس نہٕ کُنہِ چیٖزُک، کینٛژو مُلکو وَنیو کہِ أسۍ کَرو یہِ پروٹیکٹ، مگر تِم آے، راتہٕ پٮ۪ٹھ چھِ أڑۍ دَپان 500 نفر چھِ غٲب۔ سُہ صمود اکھ ناو کہِ آو سُہ جہازن ہُنٛد اکھ قٲفلہٕ اکھ، أسۍ ہسا کرو غزہ کٮ۪ن مظلوٗمن کرو أسۍ مدد۔ یہِ اوس لُکو سوٚمبرومُت پونٛسہٕ، تِمو اوٚن دوا، تِمو اوٚن کھٮ۪ن چٮ۪ن، واریاہو کنٹریزو پٮ۪ٹھ آے تقریباً 42، 45 جہاز۔ یِمن چھُ یِمن مظلوٗمن دیُن کھٮ۪ن چٮ۪ن۔ اسرائیلُک فوج آو راتھ، تِم رٔٹِکھ، تِم چھِنہٕ پتہٕے تِم کتہِ چھِ۔ ٲدۍ آیہِ خبر، اکھ ہسا چھُ تَمہِ منٛز جہاز، یَتھ منٛز کٔژ تام نفر چھِ، سُہ چھُ اَمہِ منٛز بچومُت، سُہ چھُ پکان اوکُن۔ تہٕ مُمکِن چھُ تٔمِس تہِ دِنہٕ نہٕ واتنہٕ کِہیٖنۍ۔ مالِ حرام ییٚلہِ اندر گوٚو، ییٚلہِ غلط روٗزی اندر گٔے، آوازٕے چھنہٕ کُنہِ جایہِ نیران۔ تُہۍ وٕچھِو دُنہِکۍ لُکھ، أسۍ نِمو یِتھ کٔنۍ، دُنہِکۍ لُکھ چھِ یژھان أکِس لۄکٹِس قومس مدد، اکھ لۄکُٹ قوم چھُ یژھان یِمن گژھِ نہٕ واتُن کِہیٖنۍ، کِہیٖنۍ چھُکھ نہٕ واتان۔ دُنیا چھُ خاموش۔ اکھ گوٚو اکھ مُلک کرِ مدد، پتہٕ یِن أمِس 10 مُلک، دَپنس ژٕ مہٕ کر کِہیٖنۍ۔ بیٛاکھ گوٚو نہ، اکھ بوٚڑ جماعت چھِ جمع گٔمٕژ مُختٔلِف مُلکن ہٕنٛدۍ، یِم چھِ دَپان أسۍ ہسا کرو یِمن فلسطیٖن کٮ۪ن مدد، کِہیٖنۍ چھِکھ نہٕ ترٛاوان۔ لُکھ کیٛاہ چھِ ژھۄپہٕ کٔرِتھ بِہِتھ؟ وۄنۍ دَپو أسۍ UNO وَس منٛز ہسا گژھِ ہا کَتھ، اقوامِ مُتحدہ، تَتھ یُس بوٚڑ ذٔریعہٕ درآمدی ہُنٛد چھُ، سُہ چھُ بوٚڑ اکھ مسلہٕ اکھ۔ تِہُنٛز ایمٕے چھِ کہِ یہِ گژھِ ختم گژھُن۔ تِم چھِ تِم یِتھ کٔنۍ اوترٕ آسیو تۄہہِ بوٗزمُت، ٹرمپن دیُت 20، 21 پوینٹ پروگرام اکھ کہِ غزہس کرو ہسا یہِ جنگ گژھِ بنٛد۔ مگر تِم 20، 21 پوینٹ پٔرِتھ چھُ تران فِکرِ کہِ اتہِ چھُ اسرائیلس دیُن فری ہینڈ، تہٕ ہُمن بِچارٮ۪ن چھِ، اگر بچیمٕتۍ کینٛہہ چھِ، تہٕ تِم چھِ ژھٕنٕنۍ وۄنۍ کٔڑِتھ۔ دیُتہکھ، أسۍ بناوو بلڈنگ، أسۍ بناوو کیٛاہ تام، أسۍ بناوو کیٛاہ تام۔ مگر یہِ سورُے ظٲہِر امیُک واریاہ سُہ زیٖنت وول ٲسِتھ، مگر فٲیدٕ کیٛاہ چھُ؟ یا چھُ امریکہس، نتہٕ چھُ اسرائیلس پانس۔ مگر ترٛووُکھ برونٛٹھ کُن۔ یِتھ کٔنۍ وٕنکیٚس تہِ أسۍ ونان چھِ، دپان چھِ، اگر حضرت عباسس امان دِژیوکھ، دِژیوکھ نا امان، دیٖزیو۔ یا نہ تٔمِس، ییٚلہِ مکہٕ منٛز امام حسین درٛاو علیہ الصلوۃ والسلام، تَمہِ ساتہٕ دوٚپُکھ نا، گورنر دیُت نا امان نامہٕ، دوٚپُکھ، بہٕ دِمو تۄہہِ امان۔ ظٲہِر چھُ یہِ، اگر تُہۍ کٲنٛسہِ تہِ ؤنِو، مےٚ پَزِ ہا امام حسینس امان۔ ییٚلہِ وۄنۍ امان اوس اکھ بوٚڑ اکھ چیٖز، یعنی ژٕ ہسا رَٹوتھ أسۍ پننِس حمایتس تحت، ژےٚ یُس خطرٕ چھُے سُہ گژھِ نہٕ کِہیٖنۍ۔ اَمہِ پتہٕ کیٛاہ چھُ؟ اگر امان نامہٕ تَمہِ دۄہ روٚٹمُت آسہِ ہن، اگر گورنرس مکہ کِس مونمُت آسہِ ہن، نہ گژھِ ہا کربلٲیی، نہ آسو أسۍ یِمن ماتم سراین منٛز وٕنکیٚس بِہِتھ۔ سورُے آسہِ ہا ٹھیٖک۔ کیٛازِ روٚٹ؟ ظٲہِر اَمیُک چھُ واریاہ اَصٕل۔ مگر یہِ امان نامہٕ چھا امام حسینس خٲطرٕ کِنہٕ اَتھ چھُ یژھان یزید پننہِ خٲطرٕ استعمال کرُن؟ یِم چھِ زٕ، یِم ہٮ۪کن یِم زیٖرک نفر، بابصیرت نفر، تِمے ہٮ۪کن وٕچھِتھ۔ وۄنۍ یُس یہِ ظٲہِرن ترٛووُکھ، دوٚپُکھ، ہے، ٹرمپن ہسا دِتۍ 20 پوینٹ امان، اکھ نظریہ دیُت أمۍ، ییٚمہِ سۭتۍ غزہٕکۍ بچن۔ واریاہو دوٚپ، ہے، اَمہِ کھۄتہٕ کیٛاہ چھُ؟ مگر تِمن چھِ ییٚتہِ پٮ۪ٹھ یُتُے تام نظر۔ تِمن چھَنہٕ پتہ یہِ امان نامہٕ ییٚلہِ لاگوٗ گژھِ، امیُک فٲیدٕ کمن ترِ؟ امیُک فٲیدٕ کمن ترِ؟ یِم 70,000 لُکھ مارنہٕ آے، تِمن کیٛاہ ونن؟ تِم آے نہٕ بے گۄناہ مارنہٕ۔ اگر اکھ حماس اوس، تٔمِس سۭتۍ اوس لڑُن، تِم چھِ لُکس 2-3 ساس۔ أسۍ تھاوو 5,000، أسۍ تھاوو 10,000۔ 70,000 منٛز 10,000 موٗدۍ تِم، یِمو گن تُلمُت۔ 60,000 کم چھِ؟ لۄکٹیو شُریو کیٛاہ کوٚر؟ یِہُنٛد کانٛہہ کُنہِ جایہِ ذِکِر؟ یُس یہِ پراپرٹی ختم گٔے، اتھ پراپرٹی کُس دِیو؟ یُس تُہۍ لایف سٹینڈارڈ اتہِ بناوان چھُو، یُس تُہۍ طریٖقہٕ زندگی ہُنٛد اتہِ بناوان چھُو، یُس تُہۍ انویسٹمنٹ اتہِ کران چھُو، تتھ منٛز چھِ یِمن غریٖبن کُنہِ جایہِ جایا کُنہِ جایہِ؟ دیٖن یِہُنٛد، ییٚمۍ دیٖنن یِمن ریزسٹنس ہٲو، ہیٚچھنٲے، سُہ دیٖن چھُ گۄڈٕنیتھ یِمن ترٛاوُن۔ اتہِ بنن شراب خانہٕ، اتہِ بنن سمندر بٔٹھِس پٮ۪ٹھ تِم فحش خانہٕ، تمہِ سۭتۍ ترِ انکم، سۄ ترِ تِمن یِم تہِ چلاوان آسن۔ غزہ کٮ۪ن کیٛاہ میوٗل؟ اڑٮ۪ن باسیو شاید یہِ چھُ ساروی کھۄتہٕ بوٚڑ وٕنکیٚس اکھ رایہِ حل اتھ بٔڑِس انسٲنی مُشکلس۔ کوٚرُکھ قبوٗل، دوٚپُکھ، آ، بہتریٖن، سورُے کینٛہہ گژھِ۔ تُہۍ وٕچھِو، یُس نہٕ 42 جہاز، یِم محض آمٕتۍ چھِ نۄمن غریٖبن، نۄمن بے گرن کینٛہہ دِنہِ، یُس نہٕ یِمن ترٛایہِ۔ یہِ چھا ذہنس منٛز یِوان کہِ پگاہ کرِ سُہ کانٛہہ تیُتھ قدم تُلہِ یتھ منٛز فلسطیٖن کٮ۪ن لُکن بہبوٗدی ہُنٛد کانٛہہ پروگرام آسہِ؟ ابداً۔ یُس تُہۍ بیٛاکھ بوٗزِو کہِ واریاہو دوٚپُکھ، ہے، أسۍ حظ چھِ فلسطیٖن ایٚکسیپٹ کران ایز اے سٹیٹ۔ چھا؟ یہِ چھُ تتھ اکھ پارٹ۔ یہِ چھُ اکھ پارٹ۔ دوٚیِم پارٹ کیٛاہ چھُ؟ فلسطیٖن ہسا چھِ زٕ سٹیٹ۔ اکھ چھُ اسرائیل، بیٛاکھ چھِ فلسطیٖن۔ زٔمیٖن کُہُنٛد؟ فلسطیٖنُک۔ مُلک کُہُنٛد؟ مثلاً، یہِ چھُ یِتھ کٔنۍ کہِ تۄہہِ چھُو گرٕ، تۄہہِ آو ہمساے، أمۍ کوٚروٕ تۄہہِ تُہنٛدِس گرس پٮ۪ٹھ قبضہٕ۔ اصل چھُ یہِ ہمساے کٔڑِوُن، دٔپِو، ژےٚ چھُے پنُن گرٕ، گژھ پننِس گرس منٛز، ییٚمِس ترٛاو پنُن گرٕ۔ بیٛاکھ گوٚو، نہ، نہ، یِتھ کٔنۍ أسۍ سُہ کران چھِ، سُہ پنچایت قٕصہٕ، تَمِچ مثال تہِ دِمو بہٕ۔ أمِس دَپو، نہ، ژٕ مہٕ نیر کینٛہہ، ییٚمسٕے کَرو زٕ حِصہٕ یَتھ گَرَس۔ ہے، وۄنۍ چلو، ژٕ مہٕ نہِ سورُے مکان أمۍ سُنٛد، ژٕ نہِ اوٚڑ ہُنٛد، أڑِس منٛز بَس ژٕ، أڑِس منٛز۔ ظُلُم کٔمِس چھُ؟ ہاں، أمِس اوس نہ سورُے مکان پَنُن۔ اَدٕ ہُمِس دٔپِو پنٛنِس مکانَس منٛز گژھ، یہِ کُس برادری کٔروٕ تۄہہِ أمِس، ییٚمِس بِچارَس ژھٕنوٕ کھَش کٔرِتھ؟ دَپان، خۄدا بوٗزِنۍ یہِ ٲسِن اَپُز دَپان۔ دَپان ییٚلہِ زٔمیٖندار نیران چھُ، یہِ چھُ کَران کٲم، لِوَن ترٛاوان یوکُن، أنٕن پھُٹ کھنٛڈ یوکُن، اَتہِ چھُ وۄتھان نیاے۔ ہے، یہِ کیٛاہ گوٚو تاوَن گوٚو، أمۍ کھے مےٚ پھُٹ۔ أتھۍ منٛز چھِ اَنان سارنٕے، نہ، ژٕ سا وۄنۍ کَرو اَتھ فٲصلہٕ۔ ہے، وۄنۍ بیٚہنٲیِو سا نیاے، أڑ گٔے ژےٚ، أڑ گٔے أمِس۔ فٲیدٕ کٔمِس آو؟ نۄقصان کٔمِس گوٚو؟ ییٚمۍ سٕنٛز مِلکیت کٔمۍ کوٚرُس؟ برادری۔ ہے، وۄنۍ کَتھ چھُنہٕ؟ أمۍ لوگ، یہِ چھُ کَران پرٛٮ۪تھ ؤری یِہوٚے۔ منٛزٕ چھُ گژھان، أمِس چھُ آسان کنالا گوٚمُت ہُریمان۔ کٔمۍ سٕنٛدِ سۭتۍ؟ برادری ہٕنٛدِ۔ ہے، وۄنۍ کَتھ چھِ اَسہِ نیاے تُلان؟ اَتھ ہسا ترٛاو، کَلہٕ دود ہسا ووٚتھ یِمو نیایو سۭتۍ۔ ترٛاو سا وۄنۍ، تیٚلہِ کیٛاہ کَرو؟ أڑ ہن ترٛاو أمِس، أڑ ہن ترٛاو ژٕ۔ نیایی بیوٗٹھ۔ یہِ چھُنہٕ سونٛچان کٕہٕنۍ حق تہٕ بٲطِل کیٛاہ چھُ۔ نیاے بیٚہنٲیِو، أڑ ہن ترٛٲیِو أمِس۔ ہُہ چھُ دَپان، چلو، ہُہ چھُ دَپان، ہتا یہِ مےٚ سورُے کھٮ۪ن، تہِ چھُ بہتر، ہتا بیکلا ژےٚ کھیوٚوہے ہُہ تہِ۔ نَیہِ ؤری آسی ہُتھ پٮ۪ٹھ نیاے۔ تی چھُ وٕنکیٚس چلان فلسطیٖنس منٛز۔ مُسلمان چھِ خۄش۔ ہے، ژھٕنُس بلاے، قتلہٕ غارت گوٚو بنٛد۔ کتھ پٮ۪ٹھ؟ أڑِس بناوان بفر زون، أڑِس بناوان کیٛاہ تام۔ ژےٚ کیٛاہ چھُے لاران؟ ژٕ چھُکھ پننِس گرس منٛز تہِ اجنبی، پگاہ یی بیٛاکھ ٹاس، پگاہ اننَے بیٛاکھ مُصیبت، تمہِ ساتہٕ چھُے اتھ فٲصلہٕ کرُن۔ ترٛاوُن چھُے ژےٚ اوٚڑ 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 اوٚڑ، ٲخرس چھُے ژےٚ اتہِ نیرُن۔ ہے نہ نہ، تُہۍ چھِو زیادٕ، تُہۍ چھِو ریڈِکلس، تُہۍ چھِو زیادٕ یہِ سونٛچان، یِتھ کٔنۍ گژھِ نہٕ سونٛچُن۔ تُہۍ سوٗنٛچِو، مسلہٕ مۄکلیو نا؟ آ، مسلہٕ مۄکلیو، مگر فٲیدٕ کٔمِس آو؟ تٔمِس آو یُس مظلوٗم اوس کِنہٕ تٔمِس یُس ظٲلِم اوس؟ یہِ چھِ تھیوری وٕنکیٚس یِہوٚے چلان۔ بِلکُل سٲنۍ پٲٹھۍ یہِ برادری کرِ فٲصلہٕ، ہے، ژٕ سا تھاو وۄنۍ دِ أڑن ہُمِس تہٕ أڑن دِ ییٚمِس۔ چوٗنٛکہِ یہِ ذہن چھُ اَسہِ آوُر گوٚمُت۔ یہِ چھُ تیٚلہِ، چوٗنٛکہِ ییٚلہِ أسۍ کٲنٛسہِ پٮ۪ٹھ مُنحصر چھِ، ڈِپٮ۪نڈنٹ چھِ، أسۍ ہٮ۪کو نہٕ پَنُن چلٲیِتھ۔ ییٚلہِ یہِ زٔمیٖندار، أمِس چھَنہٕ نٔرٕے، یہِ ہیٚکہِ نہٕ لڑٲے کٔرِتھ، یہِ کیٛاہ کَرِ وۄنۍ؟ یہِ معنی دَپہِ مےٚ پھُٹ گٔژھتن، وۄنۍ گٔژھتن أڑٕے، أڑ تہِ بچے۔ تی چھُ اَسہِ گوٚمُت۔ چوٗنٛکہِ اَسہِ چھُنہٕ استقلال، نہ چھِ أسۍ اقتصٲدی لحاظ مستقل، نہ چھِ أسۍ سیٲسی لحاظ مستقل، نہ چھِ اَسہِ کانٛہہ نظریہ مستقل۔ یہِ چھُ مُسلمان قوما یَتھ دُنیاہَس منٛز، یِم چھِ باقین پٮ۪ٹھ تھپھ ترٛٲوِتھ، یہِ یِم وَننکھ تی کران۔ نہ چھُ یِمن تعلیٖمی نظام پَنُن، نہ چھُ یِمن اقتصٲدی نظام پَنُن، نہ چھُ یِمن اجتمٲعی نظام پَنُن۔ وۄنۍ یہِ یِم کرنکھ تی چھِ یِم کران، نہ چھِ یِم قدم تُلان کہِ أسۍ گٔژھۍ گژھٕنۍ مستقل۔ مستقل معنی چھُنہٕ لڑٲے کرٕنۍ۔ مستقل معنی چھُ، بہٕ چھُس اکھ قوم، بہٕ حیثیت قوم، بہٕ گژھٕ اقتصٲدی لحاظ گژھُن خود کفیل۔ بہٕ گژھٕ نہٕ روزُن کٲنٛسہِ چیٖزس پٮ۪ٹھ بنٛد کینٛہہ۔ یہِ چھُنہٕ کانٛہہ غلط چیٖز کینٛہہ۔ مگر یژھان چھِ یِم گٔژھۍ نہٕ مستقل گژھٕنۍ۔ ییٚمہِ ساتہٕ نہٕ یِم مستقل گٔے، یِم چھِ بِچٲرۍ مظلوٗم۔ ییٚمہِ ساتہٕ یِمن پٮ۪ٹھ کانٛہہ حملہٕ أسۍ کرو، یِم چھِ نیگوسیشن کرنہٕ خٲطرٕ تیار۔ ییٚمہِ ساتہٕ نیگوسیشن چھِ، تیٚلہِ چھِ کینٛہہ دِ، کینٛہہ دِموے۔ تہٕ ییٚمِس اَتھِ زور آسہِ، ییٚمِس اَتھِ ہتھیار آسہِ، ییٚمِس اَتھِ قۄدرت آسہِ، سُہ چھُنہٕ زیادٕ پَنُن ترٛاوان کینٛہہ، سُہ چھُ ہُمسٕے ترٛاوناوان پَنُن۔ ییٚمہِ ساتہٕ اَسہِ اوٚڑ دیُت ہُمِس، ہُمۍ زیوٗن اوٚڑ مُفتَس منٛز۔ تٔمِس ما اوس اَتھ اِنویسٹمنٹ، نہ چھُ تٔمۍ ہیوٚتمُت مٔلۍ، نہ چھُ تٔمۍ کوٚرمُت کینٛہہ، تٔمۍ ترٛٲو لِوَن یوکُن۔ زِٹھۍ آیہِ، دوٚپَس، أڑ گٔے ژےٚ، أڑ گوٚو ییٚمِس، نۄقصان گوٚو ہُمِس، فٲیدٕ گوٚو ہُمِس، تی چھُ گژھان۔ راے حل کیٛاہ چھُ؟ مستقل گژھُن۔ راے حل کیٛاہ چھُ؟ فکری لحاظ، عملی، تیٖژ جدوجہد، تیٖژ تلاش، برابر گاش پھۄلنہٕ پٮ۪ٹھٕ تا انہِ گٹہِ منٛز تیٖژ محنت کرٕنۍ کہِ أسۍ گژھو اقتصٲدی لحاظہٕ خود کفیل۔ ییٚلہِ أسۍ اقتصٲدی لحاظ خود کفیل گژھو، سٲنۍ شُرۍ پرن بڑٮ۪ن بڑٮ۪ن تعلیٖمی ادارن منٛز۔ ییٚلہِ یِم بڑٮ۪ن بڑٮ۪ن تعلیٖمی ادارن منٛز پرن، یِم رٹن حکوٗمتس منٛز بٔڑۍ بٔڑۍ پوسٹ۔ ییٚلہِ یِم بٔڑۍ بٔڑۍ پوسٹ رٹن، یِم تۄہہِ مسٲیِل چھِ، تِم گژھن پانے حل۔ اگر وۄنۍ تُہۍ روٗدِو ٹوک ہٮ۪تھ، ییٚلہِ تُہۍ ٹوک ہٮ۪تھ روٗدِو، اَکہِ دۄہ دِیو کانٛہہ تۄہہِ 100 رۄپیہِ، مگر اکثر پٮ۪نو 10 پونٛسہٕ دِنۍ، 20 پونٛسہٕ دِنۍ، رۄپَے، 5 رۄپیہِ۔ بیٚیہِ یُس تہِ تۄہہِ یہِ 10 پونٛسہٕ دِیو، سُہ تھٲیِو ہمیشہِ تُہنٛدِس سرس پٮ۪ٹھ مِنت۔ دَپیو، تُہۍ چھِو میٛانیو 10 پونٛسو سۭتۍ کماوان۔ اَمہِ خٲطرٕ چھُ خود کفیل بننہٕ بغٲر چھُنہٕ کٕہٕنۍ تہِ چارٕ۔ أتھۍ سلسلس منٛز چھُ اَسہِ کٔرمٕژ اکھ کوٗشِش اکھ، اوترٕ پٮ۪ٹھ کوٚرُم عرض کہِ یِم سٲنۍ جوان بیکار چھِ، یِم وانہٕ پِنجن پٮ۪ٹھ بیٚہن، یِم کھہَس منٛز بیٚہن، یہِ خۄدا رٔچھِن چرسس منٛز مُبتلا گژھن، یِم مُختٔلِف بٮ۪مارٮ۪ن منٛز مُبتلا گژھن، تُہۍ چھِو بہتر کار کٔرِو۔ اکھ چیٖز چھُکھ وُنہِ، سُہ گوٚو یِہِنٛدیو آباؤ اجدادو چھُ زٔمیٖن وُنہِ چھُ، وُنہِ کُنُکھ نہٕ تیوٗتاہ کِہیٖنۍ۔ وُنہِ چھِ اَسہِ واریاہ، خصوٗصاً یِمن گاماتن منٛز، ییٚتہِ چھِ توتہِ اگر غریٖبٕے چھُ توتہِ کانٛہہ، توتہِ چھُ زٕ ترٛےٚ کنال۔ اکھ کنال، اگر اَسہِ مکان تہِ چھُ، سُہ چھُ أکِس کنالس پٮ۪ٹھ بنٲیِتھ۔ ہو، اَسہِ چھِ اکھ کوٗشِش کٔرمٕژ کہِ یہِ اَسہِ وۄنۍ بچومُت چھُ، خصوٗصاً سانٮ۪ن جوانن ہُنٛد ذہن، یہِ کرون أسۍ کُنہِ خٲطرٕ استعمال۔ سُہ استعمال کٔرِتھ کیٛاہ گژھِ؟ أسۍ یُس یہِ اقتصٲدی لحاظہٕ، یہِ کامہِ لحاظہٕ، یہِ ذہنی یُس یہِ بوج اَسہِ پٮ۪ٹھ پیوٚو، أسۍ کیٛاہ کرو پگاہ، کیٛاہ پرو، اگر پتہٕ کھٮ۪مو کِتھ کٔنۍ، اَتھ دِمو أسۍ تھوڑا اکھ جہت اکھ۔ پتہٕ چھُ باقٕے سورُے ہیٚرِ کَنہِ یُس بِہِتھ چھُ، یُس خۄدا مٲلِک چھُ سورُے۔ البتہ کوٗشِش کرو۔ تَتھ منٛز چھُ اَسہِ تھوٚومُت پگاہ آتھوارِ دۄہ ییٚتہِ اکھ ؤرٕک شاپ پوٗرٕ دۄہَس، یُس 10 بجہِ پٮ۪ٹھ شروٗع گژھِ 4 بجن تام۔ تَتھ منٛز چھِ أنۍمٕتۍ مُختٔلِف ڈِپارٹمنٹَن ہٕنٛدۍ ایکسپٲرٹس۔ تِم یِن یور 10 پٮ۪ٹھٕ 12:30 تام، وَنہِ پرٛٮ۪تھ اکھ مُقرر تمامن دٔلیٖل کیٛاہ، سٲنِس ڈِپارٹمنٹَس منٛز کیٛاہ ہیٚکِو تُہۍ کٔرِتھ، فلٲنۍ ڈِپارٹمنٹَس منٛز کیٛاہ ہیٚکِو تُہۍ، تَتھ منٛز چھُ کینٛہہ کمپیوٗٹر، کینٛہہ چھِ ایگریکلچر، ہارٹیکلچر، یِم مُختٔلِف، حتیٰ JK bank تام۔ یِم یِن، یِم وَنَن سانٮ۪ن ڈِپارٹمنٹَن منٛز، تَتھ منٛز چھِ رجسٹریشن کٔرمٕژ، تقریٖباً چھِ 200 لٔڑکو رجسٹریشن کٔرمٕژ۔ اَکھ چیٖز کَرٕ بہٕ ییٚتہِ نَس، اگر سانہِ کورِ یِم تہِ یَژھان چھِ یُن، بسم اللہ، یِن۔ یِمو رجسٹریشن کٔرمٕژ چھِ، تِم کٔرِن، یِمو نہٕ رجسٹریشن کٔرمٕژ چھِ، تِم تہِ یِن، تِم کَرَن ییٚتی رجسٹریشن۔ تَتھ منٛز کیٛاہ گژھِ؟ اَکھ سیشن، یِم ایکسپٲرٹ، یِم مٲہِریٖن چھِ، یِم کَرَن ییٚتہِ نَس تقریٖر۔ یِم وَنَن وٕنکیٚس سانٮ۪ن جوانَن خٲطرٕ یہِ کسب کم چھِ، یِم کِتھ کٔنۍ ہٮ۪کن درآمد کٔرِتھ، یِم کِتھ کٔنۍ ہٮ۪کن، بہٕ وَنہٕ کٲشِر پٲٹھۍ، بٔڑۍ مٔہنی کِتھ کٔنۍ ہٮ۪کن یِم بٔنِتھ۔ باوجوٗد کہِ یِمن نِش یہِ چھُ، سُہ تھاوو أسۍ یِتھَے کٔنۍ، کٕنُن چھُنہٕ کِہیٖنۍ۔ نہ چھُ تیُتھ کارٕے کَرُن کہِ ییٚتنَس اِنسان وُمرِ پَتہٕ کُنہِ جایہِ گژھِ۔ نہ، یہِ یِمن چھُ تٔتھۍ پٮ۪ٹھ۔ اِنشاءاللہ تِم ہٮ۪کن یہِ میٛانہِ کھۄتہٕ بہتر ؤنِتھ۔ تَمہِ پَتہٕ گژھِ نٮ۪ماز تہٕ لنچ خٲطرٕ کیٛاہ آسہِ ییٚتہِ، پتہٕ گژھِ 1 گٲنٛٹہٕ بریک۔ تمہِ پتہٕ گژھن مختلف ڈپارٹمنٹ، یِمو رجسٹریشن کٔرمٕژ چھِ تِمن ڈپارٹمنٹن، تِم گژھن تِمن سۭتۍ، تِم کرن تِمن پنٕنۍ پٲٹھۍ کاؤنسلنگ، پتہٕ وننکھ کِتھ کٔنۍ چھُ۔ ممکن چھُ کینٛہہ نفر گژھن ییٚتی تیار کانٛہہ کارٕبار شروٗع کرنہٕ خٲطرٕ۔ یِم چھِ معموٗلن اتھ منٛز جوانو کوٚرمُت۔ بہٕ چھُس تۄہہِ بُزرگوارن تہِ کران، یِمن دِیِو اتھ منٛز ہٮ۪مت۔ اگر یِمن کُنہِ جایہِ زٔمیٖن مرلہٕ ضوٚرتھ چھُ، تۄہہِ اگر 2 کنال چھُ، مرلہٕ سۭتۍ گژھِ نہٕ، مگر یِمن دِیِو ہٮ۪مت تاکہِ یِم ہٮ۪کن پننٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ کھڑا گٔژھِتھ۔ کیازِ یِمن چھِ بُتھِ واریاہ چیلنجز یِنہٕ وٲلۍ زندگی منٛز۔ یِم ہٮ۪کن، پگاہ گٔژھِو کٔرِو خانٛدر، کھٔژٕکھ زنان پٮ۪ٹھ، تٔمۍ سٕنٛز ذمہٕ دٲری۔ پتہٕ یہِ بِچور چرس چیٚیہِ، ادٕ کیٛاہ کرِ، ییٚلہِ نہٕ آمدنی چھِ، سُہ کیٛاہ کرِ؟ یِمن دِمو أسۍ، سٲنۍ کوٗشِش، یعنی یُس اَسہِ ادارٕ چلان چھُ، انجمن چلان چھُ، اَمِچ یہِ کوٗشِش چھِ کہِ دۄن طبقن رلایہِ پانہٕ ؤنۍ، بس، یہِ چھِ سٲنۍ کوٗشِش۔ آ، دوٚیِم کیٛاہ چھِ سٲنۍ؟ أسۍ کرو نظر گُزر۔ یِم اَسہِ ییٚتنَس رجسٹرڈ گژھن، یِمو ییٚلہِ کانٛہہ کارٕبار شروٗع کوٚر، أسۍ تھاوو یِمن نظر، یِم چھا کران، نہ چھا کران، مُشکِل ما چھُکھ کینٛہہ، کٲنٛسہِ ہٕنٛز ما چھکھ ضروٗرت، کُنہِ جایہِ ما چھکھ پونٛسن ہٕنٛز ضروٗرت، کُنہِ جایہِ ما چھُکھ، سُہ کرو أسۍ۔ البتہ بہٕ چھُس خٲہِش کران، گُزٲرِش کران تۄہہِ سارنٕے، پنٕنۍ یِم شُرۍ سوٗزِوُکھ، پٔرمٕتۍ لیکھمٕتۍ چھِ، سوٗزِوُکھ یور۔ کٲنٛسہِ چھُ کسبہٕ کار تگان، سوٗزِوُکھ، تاکہِ یہِ ورکشاپس منٛز لارِ تِمن کینٛہہ۔ تہٕ بہٕ ونو ٲخرس پٮ۪ٹھ بیٚیہِ یِہوٚے کتھ کہِ خۄد کفیٖل ییٖتِس کالس نہٕ تُہۍ گٔژھِو، لتہٕ مۄنٛڈ چھُو ہمیشہِ۔ یہِ تھٲیزیو یاد، ییٖتِس کالس نہٕ تُہۍ خۄد کفیٖل گٔژھِو، پرٛٮ۪تھ کُنہِ چیٖزس منٛز چھُ تۄہہِ خۄد کفیٖل گژھُن۔ امیر المؤمنین سلام اللہ علیہ، خۄد کفیٖل، جنگ پننٮ۪ن بلبوٗتن پٮ۪ٹھ، لُکن مدد کران پننٮ۪ن بلبوٗتن پٮ۪ٹھ، انفاق کران پننِس اتھ یہِ کمومُت چھُ۔ اسہِ چھُ مرکز رسول اکرم صلی اللہ علیہ وآلہ وسلم، اسہِ چھُ مرکز امیر المومنین۔ یِم چھِ تیٚلہِ اسہِ سۭتۍ ییٚلہِ أسۍ یِمن سۭتۍ پکو۔ اگر أسۍ اقتصٲدی لحاظہٕ صحیح گژھو، أسۍ ہٮ۪کو مظلوٗم قومس مدد کٔرِتھ۔ سُہ مظلوٗم قوم مُسلمان ٲسۍتن یا غٲر مُسلمان ٲسۍتن۔ بہٕ کرٕ بیٚیہِ سُے حدیث یُس امہِ برونٛٹھ کوٚرُم، من اصبح، عرض کرٕ بہٕ سُے، من اصبح ولم یہتم بامور المسلمین فلیس بمسلم۔ یہِ چھُ فرماوان رسول اکرم صلی اللہ، ییٚمۍ کٲنٛسہِ تہِ صبح کٔر مُسلمانن ہٕنٛزِ فکرِ منٛز چھُنہٕ، بلکہِ کائنات چہِ فکرِ منٛز چھُنہٕ، سُہ چھُنہٕ مُسلمان، ولو چھُ سُہ تہجد ٲسۍتن پران، ولو چھُ سُہ کینٛہہ تہِ ٲسۍتن کران۔ حلال روزی ییٖژاہ تُہۍ پننٮ۪ن شُرٮ۪ن دِیِو، تیوٗت پکنو تِم دیٖنس پٮ۪ٹھ۔ حرام یوٗتاہ واتنٲیوُکھ، پتہٕ اگر تُہۍ تِمن لوٗر ہٮ۪تھ تہِ روٗزِو نا، نٮ۪ماز پٔرِو، نٮ۪مازِ شب پٔرِو، اثر نیرِ نہٕ تمیُک کینٛہہ۔ ملئت بطونکم بالحرام۔ روزِ عاشورہ، سید الشہداء۔ بہٕ چھُسو تۄہہِ پوٗرٕ بٔنِتھ ییٚتنَس، فرزندِ رسول خدا۔ بہٕ چھُس یژھان تُہۍ گٔژھِو سٲری آباد روزٕنۍ، مگر تُہۍ ہیٚکِو نہٕ آباد گٔژھِتھ کینٛہہ۔ علت کیٛاہ چھِ؟ تُہنٛدٮ۪ن شِکمن منٛز چھُ مالِ حرام۔ وۄنۍ اگر بہٕ حسین ییٚتنَس اِستاد روزٕ، تُہنٛدۍ تیٖر کھٮ۪مہٕ، تۄہہِ گژھیو نہٕ اثر، یُتھ نہٕ خۄدا رٔچھِن، خۄدا رٔچھِن، خۄدا رٔچھِن، بحق امام حسین، یُتھ نہٕ أسۍ تہِ تٔتھۍ جماعتس منٛز آسو۔ أسۍ چھِ بوزان سید الشہداء سُنٛد، اَسہِ نِش چھُ مجسمہٕ سید الشہداء، اَسہِ چھِ پتہ امام حسینس کۭتیاہ مُصیبت آے، أسۍ چھِ تِمن مُصیبتن ودان، مگر کار کرو تِمے یِم تِمو کٔرۍ، یِمو امام حسینس تیٖر لٲگۍ۔ پتہٕ وننس، یا ابا عبداللہ، ییٖتیٛاہ عزادار ٲسی، تَمہِ پتہٕ فرمایہِ، ملئت بطونہم بالحرام، یِمو چھِ شِکم بٔرمٕتۍ حرام سۭتۍ۔ حسینس اگر سر تہِ یِمن برونٛٹھ کنہِ ژٹن، یِمن گژھِ نہٕ کِہیٖنۍ۔ اَسہِ چھِ پنٕنۍ گۄناہ واریاہ، أسۍ چھِ ذلیٖل گٔمٕتۍ۔ وۄنۍ اگر یِم گۄناہ تہِ اَسہِ پٮ۪ٹھ کھسن، اَسہِ چھُ یِہوٚے اُمید کہِ أسۍ گژھو پگاہ امام حسین رٹہِ پننہِ عبایہِ تل۔ پگاہ وۄنۍ یِم چھِ تِمنٕے سۭتۍ یِم کوفٕکۍ ٲسۍ، کیازِ یِمو کوٚر نہٕ۔ عرض کروس، یا ابا عبداللہ، اَسہِ چھَنہٕ چانہِ دروازٕ وغٲرِ اُمیدا کُنہِ دروازٕ۔ اَسہِ ییٚلہِ سٲری دروازٕ بنٛد گژھان چھِ، أسۍ چھِ بڑٕ اُمیدِ سان یِوان کہِ امام حسین کرِ نہٕ پنُن دروازٕ بنٛد کینٛہہ۔ أسۍ تہِ کرو کانٛہہ قدمہ تُلو، خۄدایَس اَنون وسیٖلہٕ امام حسین، دوٚپُس، ببرکتِ سید الشہداء، سانٮ۪ن کارن کر برکت۔ أسۍ چھِنہٕ یژھان ییٚلہِ پگاہ جان کٲم آسہِ، پتہٕ آسہِ حٲکمِ وقت، دَپہِ یِمن نٮ۪ماز گُزارن کِتھ کٔنۍ کرناووکھ بٲطلس پٮ۪ٹھ کٲم، یِمن دِمو حرام۔ أسۍ گژھو نہٕ تتھ پٮ۪ٹھ پیٚنۍ کینٛہہ۔ کہِ حضرت زہرا سُنٛد فرزند یی اَسہِ برونٛٹھ کنہِ مارنہٕ تہٕ أسۍ کرو نہٕ کِہیٖنۍ۔ أسۍ سٲری چھِ منتظر، أسۍ چھِ پیاران آسان سانہِ وقتُک امام کر گژھِ ظہوٗر۔ خوب، أسۍ گژھو تٔمِس خٲطرٕ زُو قۄربان کرنہٕ خٲطرٕ آمادٕ آسٕنۍ۔ انشاءاللہ أسۍ اگر محنت کرو، أسۍ اگر تلاش کرو، دعا کرِ امام زمان۔ اگر اکھ لۄکٕٹ جماعت تہِ وۄتھِ نا، مےٚ چھِ خۄداے سٕنٛدِ خٲطرٕ کٲم کرٕنۍ، اتھ یِن مُشکِل، مگر ییٚمِس دعا کرِ وقتُک امام، تِم مُشکِل گژھن سٲری۔ أسۍ دپوس، أسۍ چھِ چٲنِس جدس ودن وٲلۍ تہِ۔ أسۍ چھِ تتھ اُمتس بیزار تہِ، یِمو تٔمِس سۭتۍ ظُلم کوٚر۔ أسۍ چھِ تتھ اُمتس تہِ بیزار، یِمو سُہ ظُلم وٕچھِتھ حرکت کٔر نہٕ کینٛہہ۔ یا امام، اسہِ چھُ مُشکِل، ژٕ کر دعا، أسۍ وۄتھو مٲدانس منٛز۔ انشاءاللہ یِم سٲری مُشکِل گژھن آسان، یِم سٲری مُشکِل گژھن آسان۔ دٮ۪د فاطمہ زہرا کرِ دعا۔ نیت آسہِ، خلوص آسہِ۔ أسۍ چھِ درٛامٕتۍ سۄے سماج بناونہِ، ییٚمہِ سماج خٲطرٕ سید الشہداء جناب زینب سٕنٛز ژادر تہِ۔ امام کرِ نہٕ دعا، ادٕ کیٛاہ کرِ؟ أسۍ چھِنہٕ یژھان دُبارٕ گوٚژھ تی گژھُن، یہِ آلِ رسوٗلن سۭتۍ گوٚو۔ أسۍ چھِنہٕ یژھان، أسۍ چھِنہٕ یژھان۔ ییٚلہِ امامس نٲصِر گژھن، ییٚلہِ امامس یٲری کرن وٲلۍ گژھن آمادٕ، امام تہِ کرِ دعا سانہِ خٲطرٕ۔ دٮ۪و شاید سانہِ امہِ قدمہٕ سۭتۍ اکھ قدم گژھِ ظہوٗر نزدیٖک۔ أسۍ ونو نہٕ أسۍ کرو بٔڑ کانٛہہ کٲم ظہوٗر، نہ، اکھ قدم۔ اگر أسۍ أتھۍ منٛز مددگار بنو کہِ خۄدا کرِ توجہ اسہِ کُن کہِ نمو تُل اکھ قدم تتھ کُن یہِ أسۍ ژھانڈان چھِ، سٲنۍ سورُے دیٖن و دُنیا گژھِ آباد۔ مرکز چھُ مُہِم۔ حضرت معصومہ ٲس مدیٖنس منٛز روزان، سٲری ٲسۍ مدیٖنس منٛز۔ بابہٕ اوسس شہیٖد کوٚرمُت، دفن کوٚرمُت کاظمینس۔ یہِ اوسُکھ اکھ مُشکِل۔ تمہِ پتہٕ کوٚڑہس بٲے صٲب۔ کُس بوے؟ ییٚمۍ سارنٕے ووٚن، أمِس پننہِ بیٚنہِ تہِ ووٚنُن، "روز ییٚتنس، مےٚ ؤدِو"، تِتھ کٔنۍ کٔمۍ مۄردن ودان۔ أمۍ آسہِ نا زونمُت کہِ بٲے صٲب درٛاو، واپس یی نہٕ کِہیٖنۍ۔ أمۍ کوٚر اکھ فٲصلہٕ اکھ، دوٚپنکھ، "بہٕ چھَس یژھان بہٕ گژھٕ مُلاقاتَس۔" دوٚپہَس، "کوٚت گژھکھ؟" "بہٕ گژھٕ مرو پننِس بٲیِس مُلاقاتَس۔" درٛاے، أمِس سۭتۍ درٛاے اکھ کاروان اکھ۔ اَسہِ چھُ گژھُن زیارت کرنہِ پننِس وقتہٕ کِس اِمامَس، بیٚنہِ چھُ گژھُن سمکھنہِ پننِس بٲیِس، ییٚمِس شاید ؤری کھنٛڈ گوٚمُت چھُ وٕچھنَسٕے۔ یہِ ہٮ۪کو أسۍ ؤنِتھ، شاید ؤری کھنٛڈ چھُس گوٚمُت، لول چھُس آمُت۔ کیٛازِ؟ اکھ ارتباط چھُ یِمن بٲے بارنٮ۪ن۔ اکھ چھُ حجتِ خۄدا، بیٛاکھ چھُ تٔمِس ہمکار، یہِ چھُ تٔمۍ سٕنٛدٮ۪ن کارن برونٛٹھ کُن پکناوان۔ شاید یہِ تہِ ہٮ۪کو ؤنِتھ کہِ مدیٖنس منٛز یُس مرجع تمہِ ساتہٕ آسہِ ہا، چوٗنٛکہِ امام رضا اوس نہٕ کِہیٖنۍ، شاید واریاہن سوالن ہُنٛد جواب آسہِ ہا جناب فاطمہ معصومہ ونان۔ یہِ درٛاے بٲیِس سمکھنہِ۔ وٲژ أکِس جایہِ، تَتھ چھِ وَنان ساوِ۔ قومَس نزدیٖک۔ دُشمَنَن لٔج خبر کہِ آلِ رسوٗلَن ہٕنٛز اَکھ جماعت ہا چھِ آمٕژ، یِتھ کٔنۍ تاریٖخَس منٛز لیکھِتھ چھُ۔ تِم گٔے، اَتہِ گوٚو جنگ۔ اَتھ منٛز آیہِ واریاہ یِم ہمراہ ٲسۍ أمِس جناب فاطمہ معصومس، تِم آیہِ مارنہٕ۔ اکھ روایت چھِ کہِ ییٚلہِ أمۍ یہِ منظر وُچھ، یہِ قتل غارت وُچھُن، أمِس یہِ پیٚیہِ بٮ۪مار۔ تَمہِ پتہٕ یِم ٲسۍ اَتہِ پنٕنۍ یِم بچیمٕتۍ ٲسۍ، تِمو کٔڑ یہِ اَمہِ معرکہٕ منٛز، واتنٲوٕکھ أکِس شہرس، تَتھ چھِ وَنان قم۔ خۄدا کٔرِنو مےٚ سان نصیٖب۔ تَتہِ چھِ وُنہِ سۄ جاے موٗجوٗد، ییٚتنَس جناب فاطمہ معصومہ سلام اللہ علیہا بٮ۪مار پٮ۪تھ روٗزِتھ ٲس۔ وُنہِ چھِ سۄ جاے۔ أڑۍ چھِ وَنان 10 دۄہَن، أڑۍ چھِ وَنان 15 دۄہَن۔ ییٚلہِ قم کٮ۪ن لُکَن، اَتہِ کٮ۪ن علماہن، اَتہِ کٮ۪ن فضلان یہِ خبر گٔے، امام موسیٰ کاظم سٕنٛز کوٗر چھِ یور، تِم درٛاے استقبالَس۔ تِم درٛاے استقبالَس، احترام سان مکانَس منٛز تھٲوٕکھ۔ دوٚپہَس، اَسہِ چھُ فخر کہِ پیغمبر سٕنٛدیو اولادو منٛز ترٛایا یَتھ سرزمیٖن پٮ۪ٹھ کانٛہہ قدم۔ اَتہِ اوٚنِکھ طبیٖب، أنِکھ خدمت گُزار تھٲیِکھ، خدمت کٔرہَس یِمن دۄہن، خدمت کٔرہَس یِمن دۄہن۔ اما اجل اوس یہِ کہِ حضرت فاطمہ معصومس اوس اَمہِ دُنیا۔ گژھُن۔ یہِ خبر گٔے قوم کٮ۪ن لُکن۔ زانان وۄپر ٲسۍ، أسۍ وَنو یِتھ کٔنۍ وۄپر ٲسۍ۔ زانان ٲس نہٕ کینٛہہ، گۄڈٕنِچ لَٹہِ ٲس اَتھ شہرَس منٛز آمٕژ۔ ییٚلہِ بوٗزُکھ حضرت رضا سٕنٛز بیٚنہِ، یہِ ہسا گُزرے، سَمے سٲرٕے باشکوہ پٲٹھۍ تُجِکھ۔ زنانہٕ آیہِ، صاحبِ علم اوس، صاحبِ فہم، تِمو دیُتُس غسل۔ پتہٕ تُجِکھ، زیُٹھ اوس امہِ قومُک، تٔمۍ کٔر پننِس باغس منٛز دفن۔ دوٚپکھ، اسہِ میوٗل تحفہٕ اکھ، خاندانِ رسول اکرم صلی اللہ علیہ وسلم، تحفہٕ اکھ میوٗل اسہِ۔ یہِ تحفہٕ کیٛاہ میوٗل؟ یہِ گژھِ دفن یہِ بدن سٲنِس یتھ سرزمیٖنہِ منٛز۔ یہِ کوٚرُکھ وقف أمۍ سٕنٛدِ خٲطرٕ۔ دوٚپُکھ، یہِ بنہِ باعثِ برکت۔ احترام یوٗتاہ ہیوٚکُکھ، تیوٗتاہ کوٚرُکھ۔ مگر یہِ آسٮ۪کھ دِلس منٛز روٗدمُت، بیٚنہِ آیے بٲیِس سمکھٕنۍ۔ کیٛازِ حضرت معصومن ووٚن تٔمِس، ژٕ یور کیٛاہ کرنہِ آیہِ؟ نہ، بہٕ آیہِ، مےٚ اوس بٲے سُنٛد لول آمُت، بہٕ آیَس سمکھٕنۍ، شاید خۄدایَس چھُنہٕ منظوٗر کینٛہہ۔ یہِ روٗد تِمن دِلس منٛز، یہِ بیٚنہِ آیہِ بٲیِس سمکھٕنہِ، یہِ گٔے ییٚمہِ دُنیا ییٚتہِ، لذا أسۍ کرو اہتمام۔ ییٚلہِ یور کانٛہہ تاریٖخس منٛز یِن، پتہٕ گژھن یِم سمجھٕنۍ کہِ قوم کیو کوٗتاہ احترام چھُ کوٚرمُت اولادِ رسول۔ بہٕ کرٕ یُتُے یوت عرض، بہٕ دوٚپُس، یا معصومہ، تۄہے چھُو ووٚنمُت، اَسہِ چھُ بوٗزمُت تۄہے۔ ییٚلہِ سۄ آمٕژ، ییٚلہِ یہِ احترام وُچھمُت آسن، ییٚلہِ یہِ انتظام و انصرام وُچھمُت آسن، کہِ کِتھ کٔنۍ خدمت گُزار کِتھ کٔنۍ چھِ خدمت کران، مرد کِتھ کٔنۍ چھِ زنانن ونان، یُتھ نہٕ کانٛہہ چیٖز کم روزِ، أسۍ کُس جواب دِمو پگاہ رسولِ خۄدایس؟ پردُک اہتمام تھٲیزیو، یہِ چھِ صاحبِ پردٕ، یہِ تھٲیزیون پردس تل، نامحرم گژھن نہٕ اپٲرۍ پکٕنۍ۔ سُہ بیت النور چھُ وُنہِ تہِ مشہوٗر۔ مگر ییٚلہِ یہِ وٕچھان آسہِ ہا، یہِ سورُے اہتمام، بہٕ چھَس أکِس غریٖب شہرَس منٛز آمٕژ، مےٚ کوٗتاہ عزت تہٕ احترام چھُ۔ أمِس آسہِ ہا بیٛاکھ بیٚنہِ یاد پیٚمٕژ۔ حضرت معصومس درٛاو بوے، حضرت معصومہ درٛاے پتہٕ۔ اما زینبس اوس بوے سۭتۍ سۭتۍ۔ جناب معصومن ییٚلہِ أمِس پرٛژھمُت آسہِ ہا، اے فرزندِ امام، ژٕ کیٛاہ کرنہِ آیکھ یور؟ مدیٖنہٕ پٮ۪ٹھ یور کیٛازِ آیکھ؟ أمۍ آسہِ ووٚنمُت، بہٕ آیَس بٲیِس مُلاقاتس۔ بوے چھُنہٕ، تٔمِس چھُنہٕ زخم لوٚگمُت کٕہٕنۍ۔ سُہ چھُ صحیح و سٲلِم، اما دوٗر چھُ، دوٗر چھُ۔ ہیوٚکُن نہٕ مُلاقات کٔرِتھ کِہیٖنۍ۔ أمۍ سٕے آسہِ ہا، ییٚلہِ یہِ تَتھ کمرَس منٛز بِہِتھ آسہِ ہا، وُنہِ چھُ سُہ، مےٚ کوٚر عرض تۄہہِ، وُنہِ چھُ سۄ جاے موٗجوٗد۔ دَپان، ییٚتہِ کٔر حضرت معصومن 15 دۄہَن، علیٖل ٲس مگر عبادت کٔرٕن، بیت النور تھوٚوہَس ناو۔ سُہ چھُ أکِس جایہِ، حرمِ حضرت معصومہ چھُ بیٚیِس جایہِ۔ اما قوم کیو تھوٚو نہٕ کانٛہہ کسر۔ آز چھُ راتس دۄہس آسان پھۄلان حضرت معصومہ سُنٛد حرم۔ تُہۍ ییٚمہِ تہِ ساتہٕ یژھِو، تُہۍ ہیٚکِو تور گٔژھِتھ، تۄہہِ رُکایو نہٕ کٕہٕنۍ، تُہۍ ہیٚکِو بِہِتھ۔ آز تہِ اگر أمِس بیٚنہِ ہٕنٛدِس مرگُزارس پٮ۪ٹھ یژھِ گژھُن کانٛہہ، تٔمِس چھَنہٕ تور جایی۔ یہِ چھِ اکھ بیٚنہِ، ییٚمۍ نہٕ بوے وُچھ کِہیٖنۍ، ہۄ چھِ بیٛاکھ بیٚنہِ۔ تَتہِ چھُ وٕنکیٚس تہِ دروازٕ بنٛد، تَتہِ زَن دَپہِ ہا کانٛہہ، بہٕ ترٛاوٕ ہا۔ سُہ ظُلُم چھُ وٕنکیٚس تہِ۔ یعنی ظٲہِر نہ، ییٚتہِ چھُ یَلہٕ، گٔژھِو بِہِو، راتَس چھو عبادت کَران، گٔژھِو بِہِو۔ ہُتہِ دَپہِ، بہٕ ترٛاوٕ ہا نظرٕے یٲژ، دروازٕ ترٛٲیتو یَلہٕ۔ نہ، سُہ یی نہٕ یَلہٕ ترٛاونہٕ کینٛہہ۔ یہِ تہِ چھِ اَکھ بیٚنہِ۔ جناب معصومس آسہِ ہا نہ یہِ، یہِ چھُنہ اَمہِ پَتہٕ آمٕژ۔ أمِس آسہِ ہا یہِ پیوٚمُت یاد کہِ میٛٲنی پۄپھ ٲس، یۄس بیٚنہِ ٲس سید الشہداء، سۄ کِتھ کٔنۍ ٲس گتھ آسان کران أمِس امام حسینس۔ پتہٕ پیوس کربلا وٕچھُن، پتہٕ پیوس عاشورہ وٕچھُن، عاشورہ پیوس وٕچھُن، پتہٕ کٔڑٕکھ امہِ کربلا منٛز۔ حتیٰ کہ جناب معصومن وٕچھ نہٕ امام رضا، نہ وٕچھ تٔمۍ تمہِ ساتہٕ ییٚلہِ امام رضا ژھرٛٹھ اوس دِوان زہرس سۭتۍ، تمہِ ساتہٕ تہِ وٕچھُن۔ اما ییٚمۍ بیٚنہِ وٕچھ، ییٚمۍ بیٚنہِ وٕچھ شُمر کِتھ کٔنۍ چھُ بٲیِس مےٚ سیٖنس پٮ۪ٹھ کھوٚتمُت، أمۍ بیٚنہِ وٕچھ۔ جناب معصومن کٔر نہٕ جُدٲے برداشت۔ علیٖل گٔے بٮ۪مار، پیٚیہِ تپھ کھوٚتُس، زُو دیُتُن تٔتی۔ کیازِ؟ بٲے سٕنٛز دوٗری کٔرٕن نہٕ برداشت۔ مگر خدا زانان حال جناب زینب سُنٛد، خدا بہتر زانان حال جناب زینب سُنٛد، یۄس بیٚنہِ وٕچھِ پننِس بٲیِس خوٗنس منٛز سرٛان دِوان، یۄس بیٚنہِ وٕچھِ پننِس بٲیِس ترُشاکھل تیٖر یِوان، یۄس بیٚنہِ وٕچھِ بٲے سُنٛد سر نیزس پٮ۪ٹھ کھسان۔ جناب معصومس آو لول، مدینہٕ ترٛووُن، آے بٲیِس سمکھنہِ۔ تصورس منٛز آسٮ۪س بوے چھُ میون سٲلِم، بہٕ کرٕ زیارت بٲیِس۔ اما ییٚلہِ ییٚلہِ جناب زینب آیہِ عصرِ عاشورہ پتہٕ، سُہ اوس عجیب حال وٕچھان بٲے سُنٛد۔ بٲے سُنٛد بدن سرٕ روٚستُے، بٲے سُنٛد بدن کفنہٕ روٚستُے، بٲے سُنٛد بدن پارٕ پارٕ گوٚمُت، تتھ بند بند جدا آمٕتۍ کرنہٕ۔ وۄنۍ بیٚہہِ ہا أتھۍ چھۄکہٕ لد بدنس پٮ۪ٹھ، ودِ ہس، فریاد دی ہا، لیل کرہس، کٔڑِکھ بٲے سُنٛد بدن ترٛووُن أتی۔ اما لول اوسُس یِوان، اتھ وتہِ منٛز اوسُس لول یِوان۔ بہٕ وٕچھِ ہا بٲے سُنٛد بُتھ۔ سر ٲسِس ہاوان، سر ژوٚٹمُت سر ٲسِس ہاوان۔ اگر قم کٮ۪ن میسر گژھِ ہا، اگر تِمن ممکن گژھِ ہا، جناب معصومس نِہن بٲیِس نِش، کمہِ احترام نِہنس، کِتھ کٔنۍ کرہن پردُک اہتمام، کِتھ کٔنۍ تھاوہن نامحرمن دوٗر، کِتھ کٔنۍ انہن زنانن، دپہن یتھ محملہِ روٗزیو أنٛدۍ أنٛدۍ، یُتھ نہٕ نامحرم سٕنٛز نظر پیٚیس۔ کیازِ ییٚمِس نَے زانہِ نہٕ ییٚتہِ کٕہٕنۍ، یہِ چھِ غریٖب یتھ شہرس۔ اما تصور کٔرِو عزادارو، ییٚلہِ بیٚنہِ کوفہٕ وٲژ، ییٚلہِ بیٚنہِ کوفہٕ وٲژ، کتھ کوفس منٛز؟ ییٚتہِ روٗزمٕژ چھِ بابس سۭتۍ۔ اما أمۍ کوفن کیٛاہ کوٚرُس؟ کنہِ لایہِ ہس، پامہٕ دِژہس۔ یِم آیس نہٕ تِتھ کٔنۍ یِتھ کٔنۍ یِمن پزِ ہا یُن۔ یِم یِہنس، یہِ اگر ونہِ ہا مےٚ آو بٲے سُنٛد لول، اما بوے کِتھ کٔنۍ چھُ؟ سُہ چھُ بدن پیومُت سرزمینِ کربلاہس پٮ۪ٹھ، تتھ چھُ گُرِ سُمن تل گوٚمُت پامال، سُہ چھُکھ ترٛوومُت۔ وۄنۍ کیٛاہ اوس؟ وۄنۍ ہاوہنس تِتھ کٔنۍ سر، وۄنۍ ہاوہنس۔ اما کوفہٕ کیو کیٛاہ کوٚر؟ دوٚپس، زینب، یژھان چھکھ لول کاسُن؟ ژٕ چھکھ یژھان بٲے سُنٛد بُتھ وٕچھُن؟ نہ پردُک اہتمام، نہ تھٲیِکھ نامحرم الگ، بلکہِ دربارا سجووُکھ، یتھ منٛز نامحرم ٲسۍ تہٕ سُہ نانجیب اوس تختس پٮ۪ٹھ بِہِتھ۔ جناب زینب تھٲوٕکھ وۄدٕ، جناب زینب پرون جامہٕ، سۄ تھٲوٕکھ اکھ دربارس منٛز استاد، کِتھ کٔنۍ رز کٔرِتھ۔ سُہ نانجیب کیٛاہ اوس کران؟ امام حسینس سرس اوس لورِ سۭتۍ لایان۔ تٔمِس سانہِ ییٚمے وقتہٕ کرو شفاء کامل عطا۔ دَپوس، یا زینب، یہِ اوس تہِ ساتھ، ییٚلہِ تٔشتہِ پٮ۪ٹھ اوس سرِ مظلوم کربلا۔ اما یہِ ما اوسُے ساتھ، ییٚلہِ اَتھ کُلِس بۄنہٕ کنہِ آیہِ۔ آیہِ تٔتھۍ کُلِس تل حضرت زینب۔ صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديه. الٰہی عاقبت ایمان کر اسہِ عطا، از سلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنۂ آخر الزمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا، بحق محمد و آل محمد سانٮ۪ن روحانی جسمانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا، بحق سید الشہداء علیہ السلام، یِم یتھ مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمارو بیمار دارو التماس کوٚرمُت، یِم مد نظر بیمار چھِ، تِمن سارنٕے کر شفاء کامل عاجل عطا۔ خداوندا، بحق محمد و آل محمد بے اولادن کر اولاد عطا، بے روزگارن کر روزگار عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب، شفاعت تِہُنٛد کر روزی، از نار جہنم دِ نجات، بہشت کر روزی، از فشار قبر، از عذاب قبر دِ نجات۔ خداوندا، یہِ سٲنۍ ادنیٰ تعزیدٲری تھاو قبول، اسہِ کر با تعزیداران و شیعیان ابا عبداللہ مشہور۔ خداوندا، بحق محمد و آل محمد اسلام و مسلمانن کر نصرت و فتح عطا۔ خداوندا، بحق جناب زینب کبریٰ سلام اللہ علیہا فلسطین کٮ۪ن مظلومن کر نصرت و فتح عطا۔ خداوندا، بحق امام حسین علیہ الصلوۃ والسلام اسرائیل کرُن نیست نابود۔ یِم تٔمِس یتھ ظلمس منٛز مدد کران، تِم تہِ کرُکھ نیست نابود۔ خداوندا، بحق محمد و آل محمد اسلام و مسلمانٕکۍ دشمن کرُکھ نیست نابود۔ علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سید علی سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق ابا عبداللہ الحسین ولی امر المسلمین امام خامنائی تھاوُن بصحیح و سلامت۔ تِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مؤمنین مؤمنات، تِم پننہِ جوارس کُن نیٖتکھ، تِمن کر رحمت و مغفرت۔ مجلس ذکور و اناث، تِم پننہِ جوارس کُن نیٖتکھ، تِمن کر رحمت و مغفرت۔ خداوندا، آغا صٲب کرُن غریق در بحر رحمت۔ خداوندا، بحق شہدائے کربلا و بحق سید الشہداء علیہ السلام، شہدائے مقاومت و سید شہدائے مقاومت کرُن غریق در بحر رحمت۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مراجع کرام، مخصوصاً امام خمینی کرُن ساکن در اعلیٰ علیین۔ خداوندا، مےٚ حقیر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد میون تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُکھ با محمد و آل محمد محشور۔ قبر تِہنٛز کر پُر نور، روح تِہنٛد کر پننہِ نام اکرام تہٕ مجلس ثواب سۭتۍ مسرور۔ بحرمت سورة الفاتحة۔